وَإِنَّهُ لَقُرْآنٌ كَرِيمٌ لَا يَمَسُّهُ إِلَّا الْمُطَهَّرُونَ۔ یہِ قرآنِ کریٖم میون یُس چھُ، یہِ چھُ کریٖم، یہِ چھُ حُرمت وول، پاک۔ اتھ ہیٚکہِ نہٕ موٚکُر انسان اتھ ہیٚکہِ۔ سبیل المفسدین، سۄ وتھ رٔٹۍ زِ نہٕ اے ہارون، یۄس وتھ فتنہٕ فساد تُلن والٮ۪ن ہٕنٛز آسہِ، مگر آسہِ بدل رنگس اندر، بدل رنگس اندر یُس نہٕ عام انسانس سمجھ یِیہِ، سُہ سمجھاونہٕ خٲطرٕ ووٚن سٲنۍ حکیٖمن ہٕنٛدۍ حکیٖم، اے میانہِ خۄدایا، یہِ نَے مےٚ تہِ لگہِ دۄہ۔ سیکھو، حکومت کرنا سیکھو، فقیری سیکھو، فقہ سیکھو، طہارت سیکھو۔ کران سیاست، دنیا چلاوٕنۍ سیاست، ملکن پٮ۪ٹھ راج کرنٕچ سیاست، جِنن پٮ۪ٹھ راج کرنٕچ سیاست، کُلٮ۪ن کَٹٮ۪ن پٮ۪ٹھ حکومت کرنٕچ سیاست، انسانن پٮ۪ٹھ حکومت کرنٕچ سیاست، قرآنی سیاست، اسلٲمی۔ لہذا چھُس بہٕ ورلڈس اَوَے موٗجوٗب پرٛٮ۪تھ ساتہٕ دعوت دِوان، وٕنکیٚس دِژ ہر لحاظہٕ، ہر لحاظہٕ۔ وکیل آسہِ کانٛہہ آو، جج آسہِ کانٛہہ آو، چیف آسہِ کانٛہہ، صدر آسہِ، وزیر اعظم آسہِ، ملکو منٛز یا جِنو منٛز یا انسانو منٛز آو، سُہ۔ السلام علیکم۔ وعلیکم السلام۔ حال حالٕے یُس زن اَسہِ طویل موضوع چھُ سُہ، تہٕ پتہٕ چھُ یہِ مُختٔلِف اندازن گتہٕ گیٖر کرناوان اَسہِ۔ تہٕ اتھ منٛز آو کُم لفظ اوترٕ، کُم، یوٚتن وُنہِ أسۍ وٲتۍ نہٕ۔ کُم کِس أنٛدۍ پٔتِس چھِ أسۍ ووٚن دِوان گۄڈٕ، انشاءاللہ الرحمن، پتہٕ واتو توٚتَتھ تہِ، یوٚتَتھ یہِ دُ حرفی مرکب حرف چھُ کُم قرآنِ مجیدس منٛز، انشاءاللہ الرحمن، اَسہِ گژھِ سُہ فضل عطا، سُہ احسان عطا، یَتھ أسۍ وۄمید۔ تہٕ گۄڈٕنِکۍ حُکم یِم آے بعد از حصوٗلِ نبوت در غارِ حرا، تِم چھِ تِمے یِم اَسہِ اوترٕ پٮ۪ٹھٕ ییٚتٮ۪ن باوان وٲتۍ، یِم اَسہِ سہل باسان۔ تہٕ گۄڈٕنیُک حُکم آو تَتھ منٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ وثیابک فطہر۔ دٔپِو یِمن خلقن کٔرِو صفٲیی، بیروٗنی صفٲیی، پَلو چھٔلِو، بُتھ چھٔلِو، جسم چھٔلِو۔ یہِ آیہِ وضاحت، اَتھ آیہِ میٚژِ ہٕنٛز تہِ وضاحت۔ ییٚلہِ نہٕ آب آسہِ، تیٚلہِ کٔرِو میٚژِ سۭتۍ تیمم، تہٕ ییٚتہِ تۄہہِ سُہ فرض وَسہِ تَمہِ تیمم سۭتۍ نکھٕ، ییٚتہِ تُہۍ نٮ۪ماز تہِ پٔرِو تہٕ سحر تہِ کھیٚیِو۔ اَمہِ پتہٕ آیہِ بیٛاکھ جُز اَمہِ صفٲیی ہُنٛد، یَتھ أسۍ وٕنکیٚس تہِ انشاءاللہ پھیُر دِمو تہٕ اوترٕ تہِ دیُتُس۔ تِم چھِ زٕ لفظ، والرجز فاہجر، والرجز، رُجز نِش روٗزِو سا دوٗر۔ رُجز کوٚر اَسہِ اوترٕ بیان مۄختصر پٲٹھۍ، یہِ چھُ گندگی حظ۔ خداے دِنۍ نجات۔ یۄس کۄس گندگی؟ یۄس نہٕ آبہٕ سۭتۍ چھلنہٕ یی۔ اَمہِ برونٛہہ یۄس اَسہِ بیان کوٚر، وثیابک فطہر، تَتھ چھُ آب لگان اَسہِ۔ گوٚو سُہ چھُ سہل۔ آب چھُ میسر اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ پتہٕ ییٚلہِ نہٕ آبہٕ سۭتۍ باسہِ، وُشناوو آب۔ ییٚلہِ تَتہِ باسہِ زیادَے پَہَم، تیٚلہِ چھِ پَتہٕ صابن تہِ استعمال کران۔ ییٚلہِ تَمہِ ساتہٕ تہِ باسہِ نہٕ کینٛہہ، پَتہٕ چھِ کیٛاہ تام یِم کیمِکَلٕز اَنان، تَمہِ سۭتۍ چھُ مَل نیران، گوٚو سہل چھُ۔ مگر یُس یہِ بیٛاکھ صفٲیی چھِ، والرجز، رُجز گٔے گندگی، مگر یۄس نہٕ اَسہِ اَتھِ یِوان چھِ، یۄس نہٕ نیٚبرٕ لٲر چھِ اَسہِ جسمَس یا پَلوَس۔ أسۍ چھِ نیٚبرۍ کِنۍ لوٗبوٕنۍ تہٕ شوٗبوٕنۍ ہر لحاظ، مگر رُجز چھُ أنٛدرِم دٔلیٖل۔ تہٕ نیٚبرِم دٔلیٖل ییٚمِس، یُس یہِ أمِس لوٗبوٕنِس تہٕ شوٗبوٕنِس اِنسانَس وٕچھِ، یہِ دَپہِ، یُتھ چھُنہٕ کٕہٕنۍ، یہِ چھُ ملکھا ہیوٗ، یِتھ پٲٹھۍ اَسہِ عادت چھُ گوٚمُت۔ أسۍ چھِ وَنان پَتہٕ ژوٗرَس تہِ، یہِ چھُ ملکھا ہیوٗ۔ کیٛازِ چھِ سُہ نٮ۪مازَس پانٛژھ وقت پَران، نٮ۪مازَس پانٛژھ وقت، بیٚیہِ چھُ تہجد تہِ پَران۔ یہِ چھِ ظٲہری صوٗرت اَکھ، یَتھ پٮ۪ٹھ أسۍ رِزَلٹ چھِ دِوان، ییٚلہِ زَن یہِ غلط چھُ۔ أسۍ چھِ وَنان کٲنٛسہِ، لٔڑکہٕ حظ چھُ اَصٕل رِشتہٕ کِس معاملَس منٛز۔ پَتہٕ چھِ یِمَے چیٖز بیان کَران، حالانکہِ یِم چھِ اَصٕل چیٖز، یِم گژھن آسٕنۍ، مگر أسۍ چھِ ٹوٹلی رِزَلٹ نِوان، تیُتھ نہ حظ چھُنہٕ کانٛہہ، سُہ حظ چھُ اَصٕل۔ گوٚو، یہِ چھِ أسۍ نیٚبرِمِس پٮ۪ٹھ پھساوان کٲنٛسہِ۔ چھا؟ تہٕ أسۍ چھِ دَپان، نہ، صحیح چھُ۔ رُجز چھُ بیٛاکھ اَکھ چیٖزا، یُس نہٕ، نَتہٕ چھُ، اگر سورُے سمندرس منٛز تہِ وَسکھ، توتہِ چھُ تَتہِ مٔکری أسۍ۔ 100 صابنہِ چھَلو، توتہِ چھُ۔ آبِ زمزم تہِ مَتھو، آبِ زمزم، تَمہِ سۭتۍ یُس سرٛان کَرِ، یاران ما چھُ، یُس چٮ۪وان چھُ، اعتقاد سان سُہ چھُ دَپان، بہٕ گوٚوُس آزاد۔ اَسہِ چھُ یقیٖنٕے۔ مگر آبِ زمزم سۭتۍ تہِ گژھِ نہٕ رُجز صاف۔ صابن ہٮ۪تھ پتہٕ رَلٲوِتھ۔ وۄنۍ کیُتھ مسلہٕ چھُ یہِ؟ تہٕ یہِ کیٛاہ چھُ تیٚلہِ، یُس اوترٕ تۄہہِ بوٗزوٕ؟ یہِ چھُ تَمیُک اعادہ، یہِ چھُ ٹھپہٕ اکھ، یُس یہِ دُہہِ ژرٛوٚٹ وَنو أسۍ، یا رَبہِ ژرٛوٚٹ، یُس سٲنِس دِل کِس شیٖشَس بیٚہوان۔ یہِ اوترٕ تۄہہِ بوٗز یَتھ رینی حجاب آو قرآنِ مجیدَس منٛز۔ یعنی یہِ ہسا چھُ سُہ کثافت اَتھ دِلَس بیٚہوان وارٕ وارٕ، وارٕ وارٕ۔ پَتہٕ نہ سا چھَنہٕ یہِ کھَے تھوٚد وۄتھان کینٛہہ۔ تہٕ اورٕ ییٚلہِ وۄنۍ کانٛہہ کَتھ أمِس وَنو یا کانٛہہ چیٖز وَنو، سُہ ہسا چھِ نٮ۪بر کَڑان واپَس، أمِس نہ سا چھُنہٕ اور اَندَر اَژان کِہیٖنۍ۔ یہِ چھُ یِہوٚے۔ اَتھ کوٗتاہ نیٚبرۍ کِنۍ آب چھاوو أسۍ، صابنہِ مَتھو أسۍ، ژرٛوٚٹ چھُ تِتھَے پٲٹھۍ، بلکہِ بَڑان دۄہ کھۄتہٕ دۄہ۔ گوٚو نیٚبرِم چھُ سورُے دھوکہٕ۔ ہرگاہ نہٕ اَتھ أنٛدرِم ساز ٹھیٖک سۭتۍ آسہِ، تیٖتِس کالَس دھوکہٕ۔ اَمی دھوکَن چھُ دُنیا بنٛد کوٚرمُت۔ یِہوٚے دھوکہٕ چھُ علماہَن ہُنٛد، یِہوٚے دھوکہٕ چھُ افسرَن ہُنٛد، یِہوٚے دھوکہٕ چھُ تِمَن ڈاکوَن ہُنٛد، یِم اَسہِ باسان چھِ، یِم چھِ اولیا۔ یِہوٚے دھوکہٕ چھُ وٕنکیٚس جعل ساز مصنوعی یِمَن درویشَن ہُنٛد۔ یِہوٚے دھوکہٕ چھُ یَتھ پٮ۪ٹھ ممبرَس پٮ۪ٹھ کھسان والٮ۪ن عوامَس۔ کیٛازِ عوام چھُ سیوٚد سادٕ۔ یہِ چھُ بِچارٕ آسان بے لوث خدمت کران یِمَن۔ دھوکہٕ کُس چیٖز دِوان چھُس؟ دھوکہٕ چھُس دِوان یِہوٚے، اَتھ وَنو ظٲہری صوٗرت۔ فیشل ایکسپریشن ییٚلہِ یہِ وٕچھان چھُ، ٹوپہِ ہن جان، ریشہِ ہن جان، شوٗبدار قمیٖض یزار، باقٕے چیٖز۔ أمِس دھوکہٕ۔ پتہٕ ییٚلہِ زبان تہِ آسٮ۪س ٹھیٖک تہٕ موٗد تیٚلہِ چھُ۔ یِم چھِ زَنٮ۪ن پھساوان، یِم چھِ سیوٚدُن سادن نۄشَن کورٮ۪ن لوٗٹھ ترٛاوان، لوٗٹھ ترٛاوان کٔرِتھ لٲگِتھ۔ خدایا اَسہِ دِ تِم چشم یِمو سۭتۍ اَسہِ یِم دھوکٕکۍ چیٖز ترن فِکرِ۔ تَوَے فرمو رسوٗلِ پاک، یُس تۄہہِ اوترٕ تہِ ووٚنوُ، اللهم أرنا الحقائق في كل شيء كما هي۔ فرمو رسوٗلِ پاکو أتھۍ مُتعلِق، خدایا اَسہِ گژھن دِل صاف غیبی حجابس منٛز۔ ییٚلہِ سُہ مےٚ ووٚن کہِ دۄہس اوس سُہ ہتہِ لٹہِ توبہٕ کران، محض امہِ لحاظ کہِ یہِ غیبی عینی حجاب، یُس امہِ پتہٕ بیٛاکھ حجاب چھُ، یہِ گوٚژھ نہٕ مےٚ بڑُن۔ تہٕ تٔمِس ما بڑِ ہے سُہ؟ مگر توتہِ اوس سُہ ہتہِ لٹہِ دۄہس خدایس کُن رجوع کران، خدایا مےٚ تہِ گوٚژھ نہٕ یہِ عینی حجاب پٮ۪ٹھ۔ پتہٕ اوس دعا منٛگان، خدایا اسہِ ہاو چیٖزٕچ حقیٖقت، اسہِ واتناو کتھِ ہٕنٛدِس تہس تل۔ امیُک معنی کیٛاہ؟ امیُک معنی گوٚو بیروٗنی چھُ اَڑلیُک، بیروٗنی چھِ 50%۔ اَسہِ گژھِ اَصٕل 50% یِم نہٕ اَسہِ اَتھِ یِوان چھِ، تِمَن نِشے گژھِ اَسہِ واتُن۔ یہِ چھُ، یِہوٚے چھُ مطلب۔ یہِ چھُ وَنان سُہ، ییٚمِس سورُے اَتھِ اوس یِوان۔ یہِ چھُ وَنان سُہ، ییٚمِس کَنٮ۪ن منٛز تہِ اوس نبض، چھُنہٕ کَنٮ۪ن ہٕنٛز نبض۔ سُہ چھُ وَنان، اللهم، یِتھ پٲٹھۍ دست دراز کٔرِتھ، اللهم أرنا الحقائق، اے سانہِ خدایہِ، اسہِ ہاو چیٖزن ہٕنٛز حقیٖقت، دُنیہٕچ حقیٖقت، کٲنٛسہِ اِنسان سٕنٛز حقیٖقت، کُنہِ کتھِ ہٕنٛز حقیٖقت، کُنہِ مسلٕچ حقیٖقت۔ تہٕ ییٚلہِ یِمن چیٖزن أسۍ سَنو، تہٕ اَمہِ سۭتۍ چھُ اَسہِ گُمنڈ گژھان، کم زیادٕ چھُ دوٗر گژھان، نتہٕ چھِ أسۍ گُمنڈس منٛز، اَسہِ چھُ تکبرس منٛز۔ کانٛہہ چھُ پنجگان پران، بس، بس، یُتُے چھُ أمۍ سُنٛد دُنیا۔ کٲنٛسہِ چھِ خواب زٕ ترٛےٚ وٕچھمٕتۍ، یُتُے چھُ۔ کانٛہہ چھُ تسبیح پھِران، کانٛہہ چھُ کیٛاہ تام، کانٛہہ چھُ کیٛاہ تام، یِمے زٕ ترٛےٚ چیٖز، دُنیا یوٗت بوٚڑ چھُ۔ یِمے 18,000 سال۔ اَسہِ چھُ دیٖن تہِ ژھوٚکرومُت دۄن ژۄن چیٖزن پٮ۪ٹھ۔ دیٖن، یُس سٲرسٕے کایناتس احاطہٕ کٔرِتھ چھُ۔ نٮ۪مازِ زٕ رکٲژ، روزٕ دۄن ژۄن دۄہن، بیٚیہِ قۄربان کٹھ مارُن، بیٚیہِ اکھ تہِ زٕ، بیٚیہِ ریشہِ پیوٗنٛتاہ تھاوُن، وۄنۍ چھُنہٕ کاسان کانٛہہ، یہِ سُنت چھُ عام۔ تہٕ خۄدا تعالیٰ یژھِن اَتھ سُنتس قدر کرٕنۍ، کیٛازِ یہِ چھُ سُنتِ رسول اللہ۔ تہٕ آز کرو أسۍ أتھۍ رُجزس مُتعلِق بیٚیہِ کتھ، مگر یہِ آسہِ سٮ۪ٹھاہ سنجیدگی سان کتھ۔ ییٚتٮ۪ن گژھِ آسٕنۍ علماء دیٖن، ییٚتٮ۪ن گژھِ آسٕنۍ ؤکیٖل، جج، بٔڑۍ بٔڑۍ کمشنر، بٔڑۍ بٔڑۍ سکالرس، بٔڑۍ بٔڑۍ یونیورسٹی ہٕنٛدۍ وی سیز، پرنسپلز، دارالعلومن ہٕنٛدۍ وۄستاد، بٔڑۍ بٔڑۍ وۄستاد، مفتیانِ عظام گژھِ آسُن۔ توٚریا سمجھ؟ تُہنٛدِ سۭتۍ لگہِ ہے پتہٕ زیادَے شُبہٕ۔ کیٛازِ ییٖتِس کالس نہٕ یہِ اَن پڑھ مجلِس منٛز آسہِ، سیوٚد سادٕ مجلِس، تیٖتِس کالس چھُ مجلِس اَڑلیٚکھ۔ کیٛازِ زیادٕ پٔرسنٹیج ٲس تَمہِ ساتہٕ تہِ اَن پڑھنٕے ہٕنٛز، وٕنکیٚس تہِ۔ اَن پڑھن، یِم زن سیوٚد سادٕ ٲسۍ، ییٚلہِ تِہُنٛد ہسٹری وٕچھان چھِ، تِمن کُس وقار اوس رسول رحمت صلی اللہ علیہ وسلم۔ تیٚلہِ چھِ سیٚدِ سادٕ لوٗکھ سٮ۪ٹھاہ تھٔدۍ۔ یِمن پزِ تیٚلہِ پانس سۭتۍ مُبارک بٲدی کرٕنۍ۔ کِتھ پٲٹھۍ اوس یِمن بجر دِوان، تھزر دِوان سون؟ مےٚ ووٚن یِمن ہُنٛد ناو، اَمیُک معنی گوٚو نہٕ تُہۍ دٔپِو أسۍ چھِ تیٚلہِ یِوان بٔلۍ یور؟ نہ، وۄنۍ زَن تِمن ترِ ہے کَتھ فِکرِ، تِم پرکھاوان دٔلیٖل کیٛاہ چھِ۔ یُس یہِ سیوٚد سادٕ اِنسان چھُ، یہِ چھُ خابہٕ اَپُز وَنہٕ خۄداے نجات یا پوٚز وَنہٕ، یہِ داغنی مولوِیَن ووٚن، یہِ چھُ مےٚ یار، یہِ چھُ، مگر ہُہ ما مانہِ؟ اَکھ ؤکیٖل کیٛازِ کَرِ لبیک ہٕٹمُت؟ اَکھ بوٚڑ بار عٲلمِ دیٖن کیٛازِ کَرِ لبیک ہٕٹمُت؟ چھُنہ؟ أمِس چھُ وۄنۍ علم برٛونٛہہ کَنہِ۔ یہِ پرکھایہِ اَتھ کَتھِ علمہِ کِس بلبوتَس پٮ۪ٹھ، سیاستہٕ کِس بلبوتَس پٮ۪ٹھ، ہر لحاظہٕ پرکھایہِ۔ اَدٕ ییٚلہِ تٔمِس وَیہِ، وَیُن گوٚو بیٛاکھ چیٖز، کٲنٛسہِ زَن وَیہِ نہٕ، سۄ چھےٚ بیٛاکھ کَتھ۔ کیٛازِ کٲنٛسہِ چھُنہٕ قۄربان ماز تہِ وَیان، وۄنۍ کیٛاہ کَرو؟ یُس زَن شفا چھُ۔ کٲنٛسہِ چھُنہٕ دۄد وَیان، اَڑٮ۪ن نہٕ زامُت، اَڑٮ۪ن نہٕ کٔڑِتھ۔ کٲنٛسہِ چھُنہٕ کھنٛڈ وَیان، کٲنٛسہِ چھُنہٕ نوٗن وَیان، کٲنٛسہِ چھُنہٕ مصالہٕ وَیان۔ وَینٕچ دٔلیٖل چھَنہٕ۔ اَسہِ چھِ ترٛاوٕنۍ نیامژٕ پیٖس۔ ہُہ چھُ میادٕچ کمزوری یِمَن، یہِ چھُ یِمَن پرٛیشَر اَڑٮ۪ن، شُگر اَڑٮ۪ن، یِمَن وَیہِ نہٕ۔ سُہ چھُ بیٛاکھ کَتھ، مگر نیامژٕ ترٛاوو۔ نیامژٕ چھےٚ پرکھاونہِ، یِم چھا معیٲری، یِم ما چھےٚ سڑیمژٕ، یِم ما چھِ اوٚوَر ٹایم ما چھُ یِمَن گوٚمُت، سۄ چھےٚ دٔلیٖل۔ مگر وَینٕچ چھَنہٕ، وَینٕچ دٔلیٖل یی نہٕ ییٚتٮ۪تھ، وَیُن چھُ پانَس تام۔ چھا؟ تہٕ وَیان ییٚمِس آسَن چیٖز، أکِس مٔزوٗرَس چھُ وَیان۔ اگر نہٕ وَیَس، سُہ ما گژھِ صُبحَس مٔزوٗرِ؟ تٔمِس چھُ فاقے تیٚلہِ گژھُن۔ تٔمِس چھُ وَیان ہر کانٛہہ چیٖز۔ تٔمِس گژھِ وَیُن۔ کیٛازِ تٔمِس چھُ کَنہِ پھاٹوٕنہِ، تٔمِس چھُ رَب ترٛاوٕنۍ، تٔمِس چھُ پَش شیرٕنۍ، تٔمِس چھُ کیٛاہ تام کَرُن۔ ہُمِس اگر وَیہِ تہِ نہٕ، یُس دۄہَس تٔکیَن سۭتۍ مَتہٕ وٲتِنَس، قومَس گژھِ نہٕ کینٛہہ۔ مگر ہُمِس اگر وَیہِ نہٕ، نۄقصان واتہِ قومَس۔ لہذا مٔزوٗرَن تھاو صحت۔ آمین۔ مٔزوٗرَن تھاو صحت۔ آمین۔ یِمَن تہِ شرٛپَن وان، آمین۔ اَسہِ سارنٕے مٔزوٗرَن تہِ شرٛپَن۔ آمین۔ وپاسِ رسول۔ والرجز فاہجر۔ لہذا اے رسول اللہ صلی اللہ علیہ وسلم، یِمَن وَن اَمہِ گنٛدگی نِش ژٔلِو۔ اَتہِ آیہِ نہٕ آبٕچ دٔلیٖل، اَتہِ ما آیہِ آبٕچ دٔلیٖل؟ ہُتہِ آیو فطہر، یعنی صاف کٔرِو، صاف چھُ کَرُن آبہٕ سۭتۍ۔ کیٛازِ آب چھُ طاہر، صاف کَرَن وول، سُہ چھُ مٔکرِس چیٖزَس صاف کَران۔ ییٚتہِ آو وَننہٕ گنٛدگی نِش ژٔلِو۔ اوترٕ تہِ ووٚن مےٚ یہِ، وۄنۍ چھِنہ اَتھ وٕچھُن یہِ ژَلو کوٚت، پَتہٕ کیٛاہ گژھِ تِتھ؟ تۄہہِ چھُوا سمجھ یِوان؟ کیٛازِ اَتھ منٛز یُس لفظ چھُ فاہجر، یہِ گٔے ہجرت کٔرِو۔ عربی لفظ ہجرت، کٲشِر پٲٹھۍ ژٔلِو۔ سمجھاونہٕ خٲطرٕ اَسہِ بنٲو اَکہِ مُلکٕچ حکوٗمت، مصرٕچ۔ کیٛازِ یَتھ چھُ اَسہِ قرآنَس سۭتۍ وُنہِ واٹھ، تَوَے اوٚن مصرٕے۔ مصر، روم تہٕ ایران، یِم چھِ ترٛےٚ ریاستہٕ، ترٛےٚ زوٗن ٲسۍمٕتۍ پرٛانہِ وقتہٕ، یِم زَن تَمہِ ساتہٕ تہِ ٲسۍ تہذیٖب یافتہٕ تہٕ وٕنکیٚس تہِ۔ تہٕ مصر یُس مُلک چھُ یِمَن منٛز، مۄختصراً اَمِچ یۄس ثقافت چھِ، یُس اَمیُک تہذیٖب چھُ، مصری تہذیٖب یَتھ وَنو، یہِ چھُ واریاہ تھوٚد، یَتھ أسۍ وٕنکیٚس یہِ ہسا یہِ ہٮ۪کو نہٕ پھیُر دِتھ، تیٚلہِ مہ واتو أسۍ، اَسہِ چھُ مصر دیُن ہٲوِتھ۔ مۄختصراً تعارُف۔ مصرس منٛز ٲس حکوٗمت فرعونہٕ سٕنٛز تہِ۔ تہٕ یِم مصرس منٛز بادشاہ ٲسۍ آسان، تِمن ٲسۍ وَنان فراعینِ مصر، یعنی پرٛٮ۪تھ کٲنٛسہِ بادشاہس اوس ناو فرعون۔ تہٕ پنٕنۍ پٲٹھۍ ٲسۍ تِمن خۄداے کۭتیاہ؟ پرٛٮ۪تھ کُنہِ چیٖزس الگ الگ خۄداے، پرٛٮ۪تھ کُنہِ چیٖزس، یعنی شُمار ٲسۍ تِم خۄداے۔ تہٕ أمِس خۄدایس ٲسۍ تِم الہ وَنان، الف لام ہے الہ، الہ۔ مصرس منٛز چھُ دریاے نیٖل، یۄس تتہِ چہِ اقتصٲدی حالاتس سٮ۪ٹھاہ تھٔز بناوان چھےٚ سگناونہٕ کہِ حساب۔ مصرٕچ تمہِ ساتٕچ راجدھٲنی قاہرہ، سٮ۪ٹھاہ بوٚڑ یہِ ہسا یہِ تہذیٖبی سینٹر پلیس آف مصر۔ مصرس چھِ زٕ حصہٕ، بالا مصر، پایین مصر۔ یِتھ پٲٹھۍ کُنہِ گامس چھِ زٕ آسان، بۄنہٕ زٲنہِ گام، پٮ۪ٹھٕ زٲنہِ گام، بۄنہٕ کرٛال نیُک، پٮ۪ٹھٕ کرٛال نیُک۔ یِم چھِنہ گرٕکۍ مسلہٕ؟ یِتھَے پٲٹھۍ بۄنہٕ پوٗر یا پٮ۪ٹھٕ پوٗر۔ مصرٕکِس مُلکس تہِ چھِ زٕ، بالا مصر، پایین مصر، یعنی ہیٚرِم مصر تہٕ بٔنِم مصر۔ تہٕ اَمہِ علاوٕ گژھو نہٕ زیادٕ برونٛہہ، کیٛازِ اَسہِ چھِ کَتھ وَنٕنۍ مصرٕ کہِ حوالہٕ۔ اَسہِ چھُنہ ژَلُن، کَمہِ نِش ژَلُن؟ گنٛدگی نِش۔ تہٕ ییٚمہِ ساتہٕ پوسٹنگ گٔیہِ اَتھ مُلکَس پٮ۪ٹھ راج کرنٕچ، حکوٗمت کرنٕچ، پیغمبری کرنٕچ، سۄ آیہِ سۄ پوسٹنگ کرنہٕ جنگلہٕ منٛز۔ تٔمِس نفرس یُس جگ اوس رچھان، تٔمِس نفرس یُس گرِ پٮ۪ٹھ اوس تیٖتِس کالس، گرِ پٮ۪ٹھ چھُس ہیہَر بابن رۄخصت وۄنۍ دیُتمُت، خاندارِنۍ تہِ دِژنس سۭتۍ، بیٚیہِ دِژنس ژۄچہِ دٔج کٲشِر پٲٹھۍ۔ ژۄچہِ دٔج معنی گوٚو تیٖر دِتنس، ژھاوُل دِتنس، نیرس۔ یہِ چھُ جنگل مٔنٛزۍ پکان، یہِ چھُنہٕ بادشاہ کینٛہہ، یہِ چھُ گۄڈٕ تہِ ژوٚلمُتُے۔ أمِس ٲسۍ تَمہِ ساتہٕ تہِ ژھانٛڈٲنی ییٚتٮ۪ن یہِ چھپیو پتہٕ مدینس منٛز حضرت شعیب علیہ نبینا علیہ الصلوۃ والسلام۔ ییٚمۍ تٔمِس پناہ دیُت تہٕ دوٚپنَس، "پرواے چھُنہٕ کینٛہہ، ییٚلہِ ژٕ سون آکھ، وۄنۍ چھُنہٕ پرواے کینٛہہ، وۄنۍ دِمَے بہٕ ژےٚ نیتھٕر تہِ، تہٕ مگر شرط چھُ، ژےٚ چھی واریاہَس کالَس میٛٲنۍ تیٖر رَچھِنۍ۔" گوٚو، یہِ چھُ تیٖر رٲچھ۔ کٲشِر پٲٹھۍ چھُ یہِ تیٖر رٲچھ۔ أمِس وَنو گَبہِ رٲچھ۔ گَبہِ، تیٖر رٲچھ چھِنہ وَنان گَبہِ؟ یہِ چھَنہٕ حقارت، یہِ چھُ کٲشُر لفظ۔ گَبہِ رٲچھ، بیٚیہِ کیٛاہ وَنوس کٲشُر لفظ؟ بھیڑ پالنے والا، یہِ چھُ اردو لفظ۔ گَبہِ رٲچھ، تیٖر رٲچھ۔ تۄہہِ ما گوٚو غور؟ بہٕ چھُس سپیٖکرَس پٮ۪ٹھ وَنان، یہِ گٔے پَنٕنۍ ماجہِ زٮ۪و اَسہِ۔ یہِ چھُ گَبہِ رٲچھ پَکان جنٛگل مٔنٛزۍ۔ خاندارِنۍ ہٮ۪تھ، تیٖر ہٮ۪تھ۔ أمِس چھِ تیٖرَن ہٕنٛز رکھوٲلی تہِ کَرٕنۍ۔ أمِس چھِ واریاہَس کالَس یِم رٔچھمٕتۍ۔ أمِس چھِ خاندارِنۍ۔ تہٕ تہِ چھُو تۄہہِ پَتہ، پَتہٕ کیٛاہ وُچھ تٔمۍ، کیٛاہ دوٚپ، ییٚلہِ توٚتَتھ ووت۔ دوٚپہَس، ییٚمہِ غرضہٕ ژٕ آکھ تہِ چھُنہٕ یہِ۔ یُس ژےٚ دِلَس منٛز چھُے مقصد، بہٕ نِمہٕ تٮ۪نٛگلا، پَتہٕ کَرٕ وُشنیرا، پَتہٕ کَرٕ ٹیٚٹھۍ پیالہ، پَتہٕ وُشناوٕ اَتھٕ، نہ، سۄ چھَنہٕ یہِ دٔلیٖل۔ انا ربک، بہٕ چھُس چون خۄداے۔ نارٕ منٛز ووٚن خۄدایَن، بہٕ چھُس چون خۄداے۔ نار لوٚگ کُلِس، کُلِس منٛز اوس یہِ، أمِس آو اَتہِ، کُل اوس دَزان، کُل اوس دَزان۔ یہِ گوٚو أتھۍ دَزنہٕ کِس صوٗرتَس منٛز، دوٚپُن، اَتی بَنہِ مےٚ تٮ۪نٛگل رَژھا، بہٕ کَرٕ وُشنیر۔ گوٚو، أمۍ وُچھ نار۔ نارٕ منٛزٕ درٛاے آواز أمِس، ییٚلہِ یہِ ووت، "انا ربک، بہٕ چھُس نہٕ نار، بہٕ چھُس چون خۄداے۔" گوٚو نارٕ منٛزٕ نوٗر۔ نارس تہٕ نوٗرس چھے مِلوَن، یہِ گژھِ سمجھ۔ ٹوٹل صاف دٔلیٖل چھِ۔ تٔمۍ وُچھ نار، اوس تہِ نار۔ نارٕ منٛز چھُ کُل وَنان، کُل چھُ وَنان، "انا ربک۔" خبر خۄدا چھا وَنان کِنہٕ کُل چھُ وَنان؟ نہ، کُل چھُ وَنان، "انا ربک۔" یہِ چھُ دَپان، بہٕ کیٛاہ کَرٕ؟ یہِ دوٚد یور تہٕ یہِ گوٚو منٛزٕ باگ پھسیو یہِ نارس۔ یُس یہِ منٛزٕ باگ یہِ بظٲہِر نارس پھسیو، یہِ پھسیو اصل حقیٖقتن منٛزٕ باگ نوٗرس۔ یہِ ووت نوٗر پوٗر، یہِ گوٚو نوٗر پوٗر۔ گوٚو نا؟ منٛزٕ باگ پھسیو نوٗرس۔ خٲر، اَتہِ کیٛاہ کوٚرُن، کیٛاہ نہٕ کوٚرُن، تہٕ دوٚپنَس، "نیر وۄنۍ، وۄنۍ چھووُتھ سٮ۪ٹھاہ نوٗر، خۄداے آسہِ تہِ۔" آمیٖن۔ کُل، یہِ چھُنہ کُلِچ دٔلیٖل؟ کُلِس چھُنہ پوش آسان، دَپان، کُلِس تَل روٗزِ سا شیہلِتھ۔ کُلِچ پھٕلے چھٲیِو۔ أمۍ کیٛاہ چھٲو؟ أمۍ چھوو نوٗر۔ بظٲہِر اوس نار، بُنیٲدی اوس نوٗر۔ یہِ گوٚو ارنا الحقائق الحق۔ خۄدایا، مےٚ ہاو اصل چیٖزٕچ حقیٖقت۔ أمِس کیٛاہ ہاو اَتہِ؟ نار۔ مگر نار اوس نہٕ۔ اصل چیٖز چھُ نوٗر۔ وٕچھ دعا کَپٲرۍ کھیوٚو بہٕ۔ اے پاک پروردگار، مےٚ ہاو ارنا الحقائق الحق فی کل شیء کما ہی۔ اے پاک پروردگار، مےٚ ہاو چیٖزن ہٕنٛز حقیٖقت۔ گوٚو حقیٖقت ٲس نہٕ نار سۄ کینٛہہ۔ اَتھِ آو نار، بیٚیہِ بٔڑِس أکِس شخصس پیغمبرس۔ مگر حقیٖقت ٲس، ییٚلہِ أمِس تہِ آو دھوکہٕ، اَمہِ کُلہِ تَل لوٚگ حضرتِ موسیٰ ہس تہِ دھوکہٕ۔ یہِ گوٚو نار دٔپِتھ، ژےٚ تہٕ مےٚ کَم چشمہٕ چھِ، اَسہِ لَگہِ نہٕ دھوکہٕ۔ ہو با خۄدا ؤنِو تُہۍ، أمِس تہِ لوٚگ دھوکہٕ۔ وٕچھِو رسوٗلِ پاک صلی اللہ علیہ وسلم، حکمت تہٕ بجر۔ خۄدایا، اَسہِ ہاو۔ آمیٖن۔ حقیٖقت کیٛاہ ٲس سُہ وۄنۍ؟ نوٗر، یہِ کر ننیو تس؟ ییٚلہِ نوٗرنٕے کوٚر آلو، ہے، بہٕ نسا چھُسے نار، حقیٖقت ہسا چھےٚ یہِ، دٔلیٖل ہسا چھےٚ یہِ، پزر ہسا چھےٚ یہِ، صداقت ہسا چھےٚ یہِ، اصل کتھ ہسا چھےٚ یہِ، انا ربک، بہٕ چھُس چون خۄدا۔ مۄکلیو مسلہٕ۔ اتی ووٚننس، یہِ آو دِنہٕ وۄنۍ ڈگری اتہِ، پوسٹ چھُ گژھان کھڑا اتی۔ أمۍ چھُنہٕ پوٚرمُت کِہیٖنۍ، نہ چھُ یہِ بی اے سکالر، نہ چھُ بی ایس سی سکالر، نہ چھُ یہِ کے اے ایس۔ گوٚو حضرت موسیٰ یُس اپٲرۍ علیٰ نبینا علیہ الصلوۃ والسلام، نہ چھُ یہِ نیٖٹ، نہ چھُ کے اے ایس، نہ چھُ I P, نہ چھُ، یِم چھِ تۄہہِ یاد، یِم اَمہِ علاوٕ کۭتیٛاہ وَنہٕ بہٕ؟ یہِ چھُنہٕ کُنے منٛز کینٛہہ، یہِ چھُ تیٖر رٲچھ، یہِ چھُ گَبہِ رٲچھ۔ أمِس چھُ ٹرینڈ گوٚمُت 5-10 ؤرِیَن گَبہِ رٔچھنَس۔ أمِس چھےٚ پَتہ کۄس گٔب چھےٚ شِکَمدار، کٔمِس ژھاوجہِ ہُنٛد مِزاز چھُ یِتھ پٲٹھۍ، کۄس چھےٚ زیادٕ یہِ سۄ نہ مانٛکال ژھاوٕج یا مانٛکال گٔب چھِنہ وَنان أسۍ۔ حضرت موسیٰ چھِ پَتہ مانٛکال گٔب کۄس چھِ، مانٛکال کَٹھ کُس چھُ، اوٗرۍ کُس چھُ روزان کالچَس، تٔمِس چھُ پٮ۪وان اَنُن تَتہِ پٮ۪ٹھ تہٕ سیوٚد کِتھ پٲٹھۍ چھُ پَکان گَرٕ، یہِ چھُ مٲہِر اَمیُک۔ گوٚو یہِ چھُ ڈاکٹر اَتٮ۪تھ، اَمہِ حِسابُک ویٹرنری ڈاکٹر۔ پۄہَل چھُ آسان بذاتِ خۄد اَکھ ڈاکٹر لوٚگمُت۔ پۄہَلِس دَپان چھُ اللہ تعالیٰ اَتٮ۪تھ، کیٛاہ چھِ وَنان؟ انا اخترتک برسالتی، مےٚ ہسا چُنووُکھ ژٕ۔ انا اخترتک، اختار گوٚو چُنا، میں نے چن لیا، میں نے پوسٹنگ آپ کو دی، مےٚ دِژے ژےٚ پوسٹ۔ کُس پوسٹ؟ برسالتی، رسالتُک پوسٹ، پیغمبری ہُنٛد پوسٹ۔ مسئلہ ختم۔ ژےٚ تہٕ مےٚ کیٛازِ یی ژکھ؟ محمد ڈار کیٛازِ وَنہِ یہِ، گبہِ رٲچھ کیٛازِ وَنیو؟ أمِس حض چھُ خۄدا چُناوان۔ اَمہِ مِصرٕ کِس ہُنَے گوٚوُے نہٕ پیغمبری ژھانٛڈنہِ، سُہ بَنان ڈارَس۔ سُہ تاونَس لوٚگمُت اوس۔ روٗد چھُ ہیٚرِ وَسان، جنٛگلٕچ ژھَٹھ چھِ، تۭر چھِ، اَنہِ گوٚٹ چھُ۔ انا اخترتک، میں نے آپ کو چنا، I have select you as prophet of مصر۔ وَن سا کھڑ پونٛچن کیٛازِ یی دگ؟ بادشاہن کیٛازِ وَن؟ پیٖرن مٔتۍ کیٛازِ ترٛاوان بَتہٕ کھیوٚن؟ ہے، مٔتۍ کیٛازِ روشن؟ ہے، روشن کیٛازِ؟ ہے، ہے بنووُکھ، ہے، بے موٗدُس، ہے بنووُکھ، ہے، ژےٚ کیٛاہ؟ أمۍ نے ووٹ تہِ موٚنگ نہٕ کٲنٛسہِ، یہِ نے ووٹِنٛگ ہٕنٛز دٔلیٖلٕے چھَنہٕ۔ یہِ ژھانٛڈان بہٕ اَنہٕ ہا نارَس، أمۍ سۭتۍ تھَرٕ تھَرٕ چھِ، أمۍ سۭتۍ تھَرٕ تھَرٕ چھِ۔ انا اخترتک، یہِ کیٛاہ آو نہٕ اَسہِ سمجھ، یہِ آو نہٕ شیطانَس تہِ سمجھ۔ شیطانَس تہِ آو نہٕ سمجھ، بہٕ کَرا رَبہِ دوگنہِ سجدٕ؟ ییٚمۍ گٔے۔ یی چھُ گژھان وٕنکیٚس تہِ چھُ لا الہ الا۔ ییٚلہِ پوسٹِنٛگ آیہِ أمِس دِنہٕ، تہٕ ناو تہِ آس وَننہٕ، ژٕ گژھ فرعونَس نِش، ژٕ ہسا چُنووُکھ اَسہِ مصر خٲطرٕ، تٔمۍ چھِ تُہٕنٛز حکوٗمت ٲس تَمہِ ساتہٕ گٔے، ژٕ ہسا گوٚکھ وۄنۍ۔ تیٖرَن کیٛاہ کَرِ وۄنۍ مِنِسٹر؟ أمِس کَتھ تیٖر بکار؟ وۄنۍ رَچھَن گَبے یہِ دۄہَے۔ گَبہِ رَچھِ أمۍ۔ دوٚپُس، ہے، گَبہِ کَتھ چھُکھ وۄنۍ رَچھان؟ ژٕ بَنیوکھ وۄنۍ سٲرسٕے پٮ۪ٹھٕ۔ گَبہِ کیٛاہ گوٚو وۄنۍ؟ ژےٚ چھِ اِنسان تہِ وۄنۍ گَبے۔ ہے، نبا؟ أڑۍ آسان نا وَنان، "اَمہِ تٔمۍ کیٛاہ کَریو پَتہٕ تیٖرَن؟ تٔمۍ کیٛاہ کَریو؟" ہے، تیٖرَن ژھٕنہِ ترٛٹھ۔ تٔمِس ہے بہٕ اِنسان تہِ بَنے تیٖرٕے۔ اَتہِ پیٚیہِ أمِس پننہِ تیٖر رٲچھ کُن نظر۔ دوٚپنَس، پاک پروردگارا، چون چھُ تالہِ پٮ۪ٹھ، یہِ چھُ چون انعام، یہِ چھُ چون بجر، مگر بہٕ نہ چھُس نہٕ اَتھ لایق، مےٚ چھُ مصرس منٛز گژھُن۔ فرعونس برونٛہہ کنہِ چھِم کتھ کرٕنۍ۔ فرعون چھُ ونان، "انا ربکم الاعلیٰ"، مصر کیو لوٗکو، بٕے چھُس بوٚڑ خۄداے۔ أمِسٕے برونٛہہ کنہِ، أہنٛدِس فوجس برونٛہہ کنہِ، أہنٛدٮ۪ن سِپاہن برونٛہہ کنہِ، أہنٛدٮ۪ن کلرکن برونٛہہ کنہِ چھِ مےٚ کتھ کرٕنۍ، أہنٛدٮ۪ن گُنڈن برونٛہہ کنہِ۔ اے پاک پروردگارا، اتھ گٔژھ مےٚ مدتہٕ رژھا آسٕنۍ کینٛہہ۔ بیٛاکھ تہِ لرِ لوٚر، دوٚپنس، مےٚ دِتن بوے پنُن سۭتۍ، کیازِ مےٚ نہ چھنہٕ کتھ گژھان سیوٚد کینٛہہ۔ أمِس اوس پھپھر گژھان، تتھ چھُ تۄہہِ وجہ بوٗزمُت، أمۍ اوس لۄکٹہِ تُلمُت تیٚنٛگُل ٲسس منٛز، تمہِ سۭتۍ اوس سُہ گژھان نہٕ وۄنۍ توکُن اَسہِ کینٛہہ۔ ہے، دوٚپنس، ہے گوٚو ٹھیٖک، مدد ژھانڈُن گوٚو ٹھیٖک۔ ہُمِس تہِ دِژٕکھ پیغمبری، تٔمۍ ما مٔنٛج ہارون۔ موسیٰ ہس دِژٕکھ پیغمبری، ہُمۍ دوٚپ، ہے، اگر ہُتہِ تہِ ہن، خۄدایَن دوٚپُس، یہِ تہِ پیغمبر، زٕ پیغمبر عٲش کٔرِتھ، تہٕ ژےٚ کیٛازِ یی ژکھ؟ زٕ بوے بنٲیِکھ پیغمبر، نہ چھُ یِمو پوٚرمُت کینٛہہ، نہ چھُ ژھانٛڈان یہِ پیغمبر۔ ہُمۍ دوٚپ، ہے، بہٕ تُلہٕ ہن توتہِ کتھ کتھِ، کتھ کتھِ لگہِ ہم، چھِنہ أسۍ وَنان کٲنٛسہِ لۄکٹِس بچس تہِ، ہے، ژٕ یہِ سا مےٚ سۭتۍ، کتھ کتھِ لگہِ۔ دوٚپنَس، نہ، کتھ کتھِ یوت نہٕ کینٛہہ، یہِ تہِ پیغمبر۔ یہِ گٔے خۄداے سٕنٛز وسیع رحمت۔ اگر یہِ کٲنٛسہِ وسیع رحمت یی دِنہٕ کُنہِ تہِ رنٛگس منٛز، ژٕ کیٛازِ ترٛاوَکھ بَتہٕ کھیوٚن تہٕ بہٕ تہِ کیٛازِ روشہٕ؟ نہ، ژٕ وَن باقٕے۔ أسۍ مَرو فاقے۔ وۄنۍ گوٚو یہِ مصر۔ أمِس چھَنہٕ چاڑٮ۪ن حکوٗمت کَرٕنۍ۔ أمِس چھُنہٕ چاڑٮ۪ن وَنُن بہٕ چھُس پیغمبر۔ أمِس چھُ أکِس تہذیٖب یافتہٕ مُلکَس، یُس پرٛانہِ زمانہٕ پٮ۪ٹھ قدیٖمی یِم تہذیٖب یافتہٕ چھِ۔ پتہٕ فرعون یُس نیکسٹ خۄدا اوس وَنان، نیکسٹ نہٕ بلکہِ سورُے خۄدا، سُہ اوس وَنان، بوٚڑ خۄدا چھُس بٕے۔ أمِس برونٛہہ کنہِ چھےٚ أمِس گُپن رٲچھِس بظٲہِر وَنُن کہِ، ہے، یوکُن بوز، کتھ بوز، بہٕ آسَے پیغمبر دٔپِتھ۔ یہِ کِس مسلہٕ چھُ؟ یہِ ترٛاو، یہِ ژٕ کران چھُکھ۔ چھُ وۄنۍ حٲکِم أمِس۔ ہُہ مانیا یہِ؟ تہٕ گوٚو یہِ۔ کیٛاہ کوٚر کیٛاہ؟ اللہ تعالیٰ ہن دوٚپ، ہے، أمِس ما یی سختی؟ أمِس گژھِ آسُن وۄنۍ علم۔ علم، وٕچھِو ییٚتہِ، کیٛاہ گژھِ چینج دٔلیٖل؟ یہِ حظ چھُ گُپن رٲچھ، کِتاب تہِ چھَنہٕ پَجمَژ بہٕ۔ اورٕ زَن اوس أمِس فرعونہِ طرفہٕ مُفتی، آسہِ ہا تٔمِس تہِ مُفتی، أمِس گژھِ تَتٮ۪ن جواب نیرُن۔ فرعونہِ کِس اَتھ سماجَس منٛز آسہِ ؤکیٖل کانٛہہ، بیرسٹر، أمِس چھُ تَس سۭتۍ تہِ کَتھ کَرٕنۍ۔ آسان نا جج تَتہِ تَمہِ ساتہٕ؟ پٔرۍمٕتۍ کۭتیٛاہ آسان پنٛنہِ حِسابہٕ۔ یہِ تیٖر رٲچھ ہیٚکیٛاہ یِمن سۭتۍ وُترِتھ؟ یہِ وَنٮ۪س یورٕ گَبہِ ہٕنٛز دٔلیٖل، ہُم وَنَس، ہے، ژےٚ کیٛاہ دٔلیٖل چھے؟ اچھا، اَمہِ پَتہٕ آسَن اَتھ علاقَس منٛز فقیٖرِ خۄدا تہِ رٕتۍ تہِ، تِم تہِ آسَن، تِم تہِ سَمکھَن أمِس۔ أمِس چھُنہ مِصرٕ کِس چَپَس چَپَس نِش واتُن، نفرَس نفرَس نِش واتُن، زَنہِ ہر نۄشہِ کورِ ہٕنٛز بوزُن، کیٛازِ یہِ چھُنہ بادشاہ۔ یہِ کتھ کرنہٕ برونٛہہ، یعنی برونٛہہ پکنہٕ، اُکنُے پہم پکنہٕ برونٛہہ چھُس بہٕ ورلڈ کٮ۪ن سیاست دانن، ورلڈ کٮ۪ن وکیلن، ججن، ادیبن، شٲعرن، علماء دینن گوٚو ٲسۍتھٕے۔ ورلڈ کٮ۪ن نہ، کشمیر کٮ۪ن نہیں، ورلڈ کٮ۪ن، بلکہِ ملک تہِ کانٛہہ وکیل پکیل آسہِ ملکوٗتس منٛز، تٔمِس تہِ، جِنن تہِ کانٛہہ جج پج آسہِ، وکیل یا کینٛہہ، سُہ أمِس۔ کیٛازِ ییٚتٮ۪تھ چھُ وۄنۍ، ییٚتٮ۪ن چھُ بدل پٲٹھۍ وۄنۍ۔ أمِس حضرت موسیٰ ہس چھُ اَتہِ مصرٕ کِس پرٛٮ۪تھ فردس سۭتۍ کٲم، ایز پیغمبر بادشاہ۔ أمِس سمکھن مصرٕکۍ چٲڑۍ تہِ، مصرٕکۍ دیوانہٕ تہِ، مصرٕکۍ پاگل نفر تہِ، مصرٕکۍ شُرۍ تہِ، مصرٕکۍ لالہِ مٔتۍ تہِ سمکھن، مصرٕکۍ بیرسٹر تہِ سمکھن، وکیل تہٕ جج سمکھن، بٔڑۍ بٔڑۍ کُدامہٕ وٲلۍ سمکھن، بٔڑۍ بٔڑۍ پٹکہٕ وٲلۍ سمکھن۔ یہِ چھُ سٲرسٕے، یہِ چھُ مصرٕچہِ سرزمیٖنہِ آو یہِ بادشاہ کرنہٕ۔ یعنی انا اخترتک، میں نے چنا ہے آپ کو مصر کے لیے۔ امہِ خٲطرٕ کیٛاہ گژھِ مےٚ آسُن؟ امہِ خٲطرٕ گژھِ علم آسُن۔ مُفتیَس سۭتۍ ما کرِ اَن پڑھ کتھ؟ ؤکیٖلس سۭتۍ ما کرِ سُہ کتھ یُس نہٕ کُنہِ، ؤکیٖل کرِ جرح، جج کرِ جرح۔ چیفز آسن پرٛٮ۪تھ ڈپارٹمنٹٕکۍ، تتہِ آسن نا پرٛٮ۪تھ ڈپارٹمنٹٕکۍ شعبہٕ، تِمن ہٕنٛدۍ سربراہ، یتھ أسۍ یعنی ونان چھِ یِم زن ڈپارٹمنٹٕکۍ ہیڈس آسن، تِمن سۭتۍ چھنہٕ أمِس کتھ کرٕنۍ۔ أمِس چھُنہ مصرٕ کِس چاروٲیِس سۭتۍ تہِ رٲبطہٕ کرُن، کیٛازِ یہِ چھُ سٲرسٕے۔ أمِس چھُنہ مصرٕ کِس ذرس ذرس سۭتۍ یُن، سُے گوٚو بادشاہ۔ توے چھُس بہٕ سیاست دانن، کٲشرٮ۪ن نہٕ، تِم کتہِ سیاست دان؟ کٲشِر کُس چھُ سیاست دان؟ لہذا چھُ أمِس علمٕچ ضروٗرت۔ کیٛازِ علم چھُ پٮ۪ٹھ کُنہِ پٮ۪ٹھٕ پاور۔ علم آو دِنہٕ پیغمبرن۔ تہٕ سون نبی آو اَمیُک شہرٕے بناونہٕ، مدینۃ العلم۔ تٔمِس ووٚنُکھ نہٕ گُرۍ گُپن آسنہٕ کہِ لحاظ، زٔمیٖن آسنہٕ کہِ لحاظ، بیٚیہِ کینٛہہ چیٖز آسنہٕ، ژٕ ہسا چھُکھ تَمیُک شہر، گُرٮ۪ن گُپنن ہُنٛد، رۄپیَن ہُنٛد شہر، نہ، علمُک شہر۔ چھا؟ تہٕ یہِ علمُک شہر مدِ نظر تھٲیِتھ، اَمِچ اہمیت، اَمیُک بجر مدِ نظر تھٲیِتھ ووٚن تٔمۍ، میٛانیو اُمتیو، علم ہیٚچھِو۔ ہرگاہے چیٖن تہِ پیوٚو، ہرگاہے معنی گوٚو، اگر توٚتَتھ پیٚیہِ گژھُن، یوٚتَتھ نہٕ چٲنۍ یہِ طاقت آسہِ۔ چیٖنٕچ چھُ آمُت اَتہِ ناو۔ کیٛازِ چھُ آمُت ناو؟ اَتھ منٛز چھُ فلسفہٕ۔ چیٖنُے ناو کیٛازِ آو؟ بدل مُلک کیٛازِ آو نہٕ؟ تہِ چھُ عٲرفَن پَتہ۔ تہٕ بہرحال لفظِ چیٖن آو۔ اگر توٚتَتھ تہِ پیٚیہِ گژھُن، یعنی اگر ژےٚ نامُمکِن چھُے، مگر توٚتَتھ تہِ نامُمکِن دٔپِتھ کِنہٕ نہٕ کُنہِ پٲٹھۍ، اگر توٚتہِ، مگر علم ژھانٛڈ ژٕ۔ یہِ کوٗتاہ واضح طلب چھُ، اَتھ منٛز کوٗتاہ سمندر چھُ، تہِ کر یی اَسہِ۔ گوٚو، أمِس چھِ وۄنۍ علمٕچ ضروٗرت۔ کٔمِس؟ یہِ چھُنہ گرِ رٲچھ بِچور، یہِ بنووُکھ پیغمبر، تہٕ کۭتِس احاطس چھِ أمِس کرٕنۍ پیغمبری؟ أمِس چھِ پرٛٮ۪تھ کٲنٛسہِ ججس سۭتۍ تہِ گژھِ یہِ وُترُن، مُفتیَس مصرٕ کِس سۭتۍ تہِ اَمہِ ساتہٕ کِس گژھِ یہِ وُترُن، افسرن سۭتۍ تہِ گژھِ یہِ وُترُن، گژھِ نا؟ فرعونس سۭتۍ چھِ أمِس کتھ کرٕنۍ، تٔمِس سۭتۍ تہِ گژھِ رلُن، برابر یُن، تٔمِس تہِ گژھِ وَیِنہِ ہٕنٛز کتھ۔ نتیٖجہٕ چھُ نیران، اِن اینی ہاو، أمِس چھُ علمٕچ ضروٗرت۔ کسی بھی صورت میں اس کو علم کی ضرورت ہے۔ تہٕ بیٚیہِ چھُ ساروی کھۄتہٕ أمِس بہانہٕ رِجزٕ نِش ژَلُن۔ رِجزٕ نِش ژَلُن چھُ فرض۔ فاہجر، یہِ چھُ حُکُم۔ فاہجر، چلو، گندگی سے چلو، یہِ بَنیو حُکُم۔ سُے حُکُم یِتھ پٲٹھۍ ژٕ جمعہ دۄہ آز آکھ یور حُکمن، چھُنہ حُکُم نماز پَرُن؟ یِتھ پٲٹھۍ راتھ کوٚر اَسہِ قۄربان حُکمن، حج کران چھُ حُکمن، زکوٰۃ دِوان حُکمن، روزٕ تھایہِ اوترٕ حُکمن، تِتھے پٲٹھۍ چھُ فاہجر، کر سا ہجرت، ژل سا۔ مگر کمہِ نِش ژل؟ مٲلِس نِش ژلزِ نہٕ، زنانہِ نِش ژلکھ نہٕ۔ أڑۍ چھِ زنانن نِش ژلان 6 رٮ۪تن، 4 رٮ۪تن۔ أڑۍ چھِ ژلان شُرٮ۪ن نِش۔ ہے ووٚنُے، ژٕ ژل گندگی نِش۔ گندگی نِش چھُ ژلُن۔ تہِ کیٛاہ گوٚو گندگی نِش ژلُن؟ گندگی نِش معنی گوٚو ییٚتٮ۪ن ماحول گنٛدٕ آسہِ، ہر لحاظہٕ آسہِ گنٛدٕ۔ تہٕ أمِس چھُنہٕ وۄنۍ ژلُن جنگل تہٕ یہِ وسہِ نہٕ اور زانٛہہ، نہ۔ أمِس چھُ ہیٚچھُن گندگی دوٗر کرنٕچ تعلیٖم۔ گندگی کِتھ پٲٹھۍ گژھِ اَتھ ماحولس منٛز دوٗر تہٕ بہٕ کِتھ پٲٹھۍ گژھٕ گۄڈٕ پانہٕ صاف؟ کیٛازِ گۄڈٕ گژھِ اِنسان بنُن طاہر۔ طہرٕچ دٔلیٖل، طہر گٔے صٲفی، پٲکی۔ یہِ چھُ ناوُن۔ فاعل چھُ اَمیُک طاہر، طاہر گوٚو پاک کرن وول۔ تہٕ آبس تہِ چھِ پتہٕ قٕسم، کتٮ۪تھ چھلو أسۍ بُتھ، کمہِ آبہٕ سۭتۍ کرو غسل، سُہ گژھِ طاہر آسُن۔ اگر بذاتِ خود آبٕے اوس گنٛدٕ، یِتھ پٲٹھۍ نۄمن کۄلن سانٮ۪ن چھُ آب گنٛدٕ، یہِ تہِ چھُنہٕ طاہر۔ یہِ چھُ آب، مگر اتھ منٛز چھنہٕ طہارتٕچ سکت کینٛہہ۔ چھا؟ اتٮ۪ن نہ ہٮ۪کو ترٛیش چٮ۪تھ، نہ ہٮ۪کو بُتھ چھٔلِتھ۔ چھلان چھا کانٛہہ أزکِس زمانس تِمن پننٮ۪ن کۄلن؟ اتھ چھنہٕ سۄ صفت وۄنۍ کینٛہہ روٗدمُت۔ یہِ کوٚر اسہِ موٚکُر۔ طاہر آب چھُ اسہِ ژھانٛڈُن، سُہ دٔریاوُک آسہِ، سُہ نلکُک آسہِ، أسۍ بنے۔ گوٚو طاہر یُس یہِ آب چھُ، یہِ گژھِ پانہٕ آسُن صاف، ادٕ ہیٚکہِ بیٚیِس صاف کٔرِتھ۔ یُس یہِ رِجز چھُ، یہِ چھےٚ گنٛدگی، تَتھ ماحولس منٛز چھےٚ گنٛدگی، اتھ سٹیٹس منٛز چھےٚ گنٛدگی، اتھ کائناتس منٛز چھےٚ گنٛدگی۔ أمِس زِٹھِس چھُ یِوان وننہٕ، ژٕ گژھ سا گۄڈٕ دٔریاوس پٮ۪ٹھ پانہٕ، ژٕ بن طاہر، ژٕ بن طاہر، پتہٕ گژھ واپس اتھ سماجس منٛز، ژٕ کر باقین طہارت۔ موٚکُر کیٛاہ کرِ مٔکرِس صاف؟ کرِ، بلکہِ زیادَے موٚکُر۔ دۄنوَے چھِ مٔکرِ، بیٚیہِ گژھن مٔکرِ۔ موٚکُر رلاوو مٔکرِس، یِم چھِ زیادَے مٔکرِ، ڈبل مٔکرِ۔ گوٚو، آبٕچ دٔلیٖل ییٚلہِ تۄہہِ آسہِ، ییٚلہِ فقہس منٛز پرو، آب، کُس آب چھُ صاف، تَتہِ چھُ دٔلیٖل صاف آبہٕ سۭتۍ، صاف آب چےٚ، صاف آبہٕ سۭتۍ کر وضوٗ، صاف آبہٕ سۭتۍ کر استعمال۔ تَتہِ نَتہٕ آب دُنیا چھُ۔ یِتھَے پٲٹھۍ چھِ أسۍ چھِ کران کثافتٕچ مٔکرِچ دٔلیٖل، کَمِچ؟ سماجٕچ مٔکرِ، تَمہِ مٔکرِچ دٔلیٖل، تَمہِ گنٛدگی ہٕنٛز دٔلیٖل، یۄس نہٕ کٲنٛسے سماجَس منٛز اَتھِ یِوان چھےٚ۔ کیٛازِ یہِ چھِ اِنٹرنل، یہِ چھِ أنٛدروٗنی اَسہِ، یہِ کثافت، یہِ بیرنٮ۪س، یِم غلطی، یِم اَسہِ ذہنَس منٛز چھِ، دِلَس منٛز چھِ، حرکاتَن منٛز چھِ، سکناتَن منٛز چھِ، سونٛچَس منٛز چھِ، فِکرِ منٛز چھِ، یِم چھِنہٕ نیٚبرٕ مُجسم دٔپِتھ کینٛہہ۔ سانٮ۪ن پَلوَن چھَنہٕ سانہِ أنٛدرِمہِ حرکاتہٕ نیٚبرٕ کِنۍ لٲرِتھ کینٛہہ، تیٚلہِ گژھن آبہٕ سۭتۍ صاف۔ یِم چھِ أنٛدرٕ، دِلَس اَندَر، یوٚتَن نامُمکِن چھُ واتُن۔ مگر یِم چھِ کرنہِ صاف ضروٗری، کیٛازِ یہِ چھُ تیٚلہِ موٚکُر۔ اگر یہِ اِنسان یِتھَے پٲٹھۍ روٗد، باخُدا کَتھ کٔرِو، سۄے یۄس وَیو، نیٚبرٕ کٔر أمۍ صفٲیی، یِتھ پٲٹھۍ اَسہِ چھِ وٕنکیٚس کم زیادٕ کٔرمٕژ آسہِ۔ أنٛدرٕ چھُ یہِ اَمہِ کھۄتہٕ زیادٕ موٚکُر۔ اَسہِ وَنوا موٚکُر کِنہٕ صاف وَنو؟ نہ چھِ أسۍ مٔکٕرۍ تہٕ نہ چھِ أسۍ صاف۔ کیٛازِ اَسہِ چھٔلۍ پَلو، یِم گژھن وٕنۍ مٔکٕرۍ بیٚیہِ۔ اَسہِ چھوٚل بُتھ، اَسہِ پیٚیہِ نیٚنٛدٕر، یہِ گوٚو بیٚیہِ موٚکُر۔ گوٚو نا؟ تہٕ أنٛدرِم نہ چھوٚل اَسہِ زانٛہہ، نہ گٔے أسۍ کَتٮ۪تھ چھَلو، نہ گٔے أسۍ کِہیٖنۍ۔ تہٕ أسۍ چھِنہ مٔکرِ، اَسہِ نہ اِجازت چھُنہٕ مسجد منٛز اَژنَس۔ ییٚلہِ ژٕ مسجد منٛز أژِو سا طہارت کٔرِتھ، دٔچھُن کھۄر چھُے ژانُن، چھا؟ ہے، ژےٚ پیوٚو دٔچھنِس تہٕ کھوورِس سۭتۍ گۄڈٕ، ژٕ وٕچھ گۄڈٕ، ژٕ چھُکھا کھۄر ژانُن لایق؟ پتہٕ کرکھا قرآنس تھپھ؟ دوٚپُکھ، اتھ قرآنس کرن تھپھ طاہر الا مطہر۔ أسۍ ییٚلہِ مٔکٕرۍ ٲسۍ، قرآنس کِتھ پٲٹھۍ ہیٚکہِ تھپھ کٔرِتھ؟ بے غسل ہیٚکیٛاہ قرآنس اَتھس منٛز رٔٹِتھ؟ بے غسل ہیٚکیٛاہ مسجدِ منٛز گٔژھِتھ؟ بے غسل ہیٚکیٛاہ نٮ۪ماز پٔرِتھ؟ بے غسل ہیٚکیٛاہ، یہِ ہیٚکہِ نہٕ بتہٕ تہِ کھٮ۪تھ، أمِس گژھِ پنُن ضمیٖر تہِ وَنہِ أمِس، بہٕ چھُس موٚکُر، بہٕ چَمہٕ نہٕ تَموکھ تہِ۔ پتہٕ لڑِ، پتہٕ کرِ قرآنچہِ کتھ، پتہٕ کرِ بحث مباحث۔ یہِ موٚکُر چھُ۔ ییٚلہِ اوٚتَتھ أسۍ گژھو، أسۍ ہے مٔکٕرۍ چھِ، اَسہِ کِتھ پٲٹھۍ، ژٕ کِتھ پٲٹھۍ رَٹکھ قرآن حلمَس منٛز؟ أسۍ چھِ توہیٖن تیٚلہِ کران۔ وۄنۍ چھِ أسۍ رَٹان، اَسہِ ہسا کٔر بیروٗنی صفٲیی، چھَلہٕ چھۄکھ کوٚر، آز گٔے صاف، نہ وَٹان قرآن، کران جرح فونَن پٮ۪ٹھ۔ اگر أمِس اِنسانَس وَنان، ژٕ چھُکھا صاف، ژٕ چھُکھ آیت پَران؟ قرآنٕچ آیت ما چھِ بُتھ چھَلنَے پَرٕنۍ؟ حدیث شریف ما چھُ بُتھ؟ نامِ مُبارک کوٗتاہ سہل، 7,000 بار زٮ۪و ؤچھِتھ عٲرفو۔ بیٚیہِ ووٚنُکھ عطر وانَس، پَتہٕ ترٛاو عطرِ آبہٕ سۭتۍ چھَلہٕ ہاو سا۔ توتہِ ما گژھٮ۪م بے ادبی؟ وَن سا، کُس ہیٚیہِ وۄنۍ تیٚلہِ ناو پیغمبرن ہُنٛد؟ أسۍ چھِنہ مٔکرِ تیٚلہِ؟ ییٚلہِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پوٗرٕ یقیٖن چھُ گژھان پَلو گوٚو صاف، اَدٕ چھِ تِم ترٛاوان تَس یَلہٕ، چھِنہ؟ پانٛژھ شےٚ گرٛایہِ چھِ آسان تِمو کَجمَژ بانَس تہِ، گوٚو تِم چھِ مطمئن گژھان یہِ بانہٕ گوٚو صاف۔ أسۍ گژھو پنٛنِس بانَس کُن۔ سون بانہٕ، سون وجوٗد چھُ بانہٕ، أنٛدرٕ چھُ اَتھ تہِ، تۄہہِ تہِ چھُو، مےٚ تہِ چھُ۔ گوٚو بہٕ تہِ چھُس نہٕ یوٚتُن کھسُن لایق، ییٚلہِ بہٕ تَس کھسہٕ۔ وۄنۍ موٚکُر۔ ٹوٹلی۔ ٹٔٹ درٛایہِ مےٚ نِش۔ ٹچہِ نِش درٛاس نہٕ بہٕ، ٹٔٹ بنے مےٚ نِش۔ ییٚلہِ بہٕ أنٛدرٕ موٚکُر چھُس، تَمہِ خٲطرٕ پیٚو مےٚ باتھ روٗم بَناوُن۔ پَتہٕ کیٛاہ، کِتھ پٲٹھۍ بَنووُم کیٛاہ؟ یہِ وجوٗد۔ میٛانہِ ٹچہِ ہُنٛد آنٛگنَس منٛز یہِ اَنٛدر، اَمیُک اورِجن چھُ، اَمیُک منبع چھُ۔ اوکُن نہٕ خیالے۔ ٹچہِ لگایہِ تھۄکھ۔ ٹچہِ منٛز آے، ترٛایہِ تھۄکھ۔ تھۄکھ کَس چھُ ترٛاوان؟ یورٕ پننہِ لگاو تھۄکھ۔ چھَس نا لگان؟ یہِ چھُ ٹچ۔ یہِ اکھ دیُتنَے پناہ اور اَژنہٕ خٲطرٕ۔ یہِ چھُ پننِسٕے کران۔ گوٚو یِہوٚے گوٚو، اَسہِ چھُنہٕ پَنُن پان پہچانان کینٛہہ۔ من عرف نفسہ۔ یہِ چھُنہٕ توٚرمُت اَسہِ فِکرِ۔ من عرف نفسہ کیٛاہ گوٚو؟ محمد۔ آوا تۄہہِ سمجھ؟ وَإِنَّهُ لَقُرْآنٌ كَرِيمٌ لَا يَمَسُّهُ إِلَّا الْمُطَهَّرُونَ۔ یہِ قرآنِ کریٖم میون یُس چھُ، یہِ چھُ کریٖم، یہِ چھُ حُرمت وول، پاک، اتھ ہیٚکہِ نہٕ موٚکُر انسان اتھے لٲگِتھ۔ یہِ چھُ فیل گٔے۔ ہاں، وۄنۍ چھِ أسۍ پران، سُہ چھُ أسۍ دربٕدر چھُ اللہ تعالیٰ ہس، نتہٕ چھِنہٕ اتھ لایق أسۍ وُنہِ کینٛہہ۔ کیازِ انٹرنل صفٲیی چھَنہٕ اَسہِ وُنہِ کِہیٖنۍ۔ یۄس 70% چھِ زیادٕ، سُہ چھُ ذہنٕچ تہِ، سُہ چھُ شعوٗرٕچ تہِ، سُہ چھُ أنٛدرٕ، یعنی واریاہ چھُ۔ تۄہہِ ما شک روزان اتھ منٛز؟ شک و شبہاتو ورٲے۔ اَسہِ کٔر وٕنکیٚس اِن آل لیولہٕ، سیٲسی لیولہٕ، وکیٖل تہٕ ججہِ لیولہٕ، علمی لیولہٕ، ہر لحاظہٕ ورلڈس دعوت، سنو، سنو اس غریب مسجد میں کیا بولا جاتا ہے، کیا کہا جا رہا ہے، یہ مت دیکھو کون کہہ رہا ہے، یہ دیکھو کیا کہہ رہا ہے۔ کیوں؟ فرمایا میرے رسول صلی اللہ علیہ وسلم، لا ينظر من قال بل ينظر ما قال۔ اے میرے اُمتیو، میانیو اُمتیو، تُہۍ مہٕ وٕچھِو وَنان کُس چھُ۔ یہِ چھا بٔڑِس مٔہنِوِ سُنٛد کِنہٕ لۄکٹِس مٔہنِوِ؟ یہِ چھا موٚزوٗر سُنٛد؟ یہِ چھا کرٛہُن؟ یہِ چھا سفید؟ یہِ چھا وۄزُل؟ یہِ چھا کیٛاہ؟ یہِ چھا غریٖب کِنہٕ أمیٖر؟ یہ مت دیکھو، یہِ فرمو رسول۔ یہِ وٕچھِو اَدٕ وَنان کیٛاہ چھُ۔ کیٛاہ؟ لہذا چھُس بہٕ ورلڈس اَوَے موٗجوٗب پرٛٮ۪تھ ساتہٕ دعوت دِوان، وٕنکیٚس دِژ ہر لحاظہٕ، ہر لحاظہٕ۔ وکیٖل آسہِ کانٛہہ آو، جج آسہِ کانٛہہ آو، چیف آسہِ کانٛہہ، صدر آسہِ، وزیر اعظم آسہِ، ملکو منٛز یا جِنو منٛز یا انسانو منٛز آو، سنو، سیاست سیکھو، حکومت کرنا سیکھو، فقیری سیکھو، فقہ سیکھو، طہارت سیکھو۔ لہذا حضرت موسیٰ علیہ السلام، أمِس چھِ گۄڈٕ وۄنۍ سیاست، أمِس گژھِ سیاست آسٕنۍ۔ وۄنۍ گژھِ نہٕ یہِ گُپن رٲچھ یوت تَتہِ آسُن کینٛہہ۔ گُپن رٲچھَس بِچارَس کۄس سیاست آسہِ؟ چھا؟ سیاست چھِ آسان زِٹھٮ۪ن، وکیٖلَن، ججَن، MLA یَن، منسٹرن۔ یہِ بنووُکھ ہٕٹہٕ مٕٹے، گبہِ رٲچھ بنووُکھ پیغمبر۔ أمِس چھِ مصرس منٛز حکوٗمت کرٕنۍ، أمِس گژھِ سیاست آسٕنۍ کِنہٕ کِہیٖنۍ؟ ادٕ ہیٚکہِ یہِ حکوٗمت کٔرِتھ۔ لہذا تہٕ پیغمبری تہِ سیاست، یہِ چھُنہ پیغمبر، مگر مصرس منٛز چھِ أمِس پیغمبری کرٕنۍ ہر شعبس اندر، ہر شعبہٕ چھُ أمِس حوالہٕ، ہر چیٖز چھُ أمِس حوالہٕ، مصرُک سورُے کینٛہہ، یعنی مصرٕکۍ اقتصادیات، کۄلہٕ، دٔریاو، تِمن پٮ۪ٹھ چھُ أمِس نگرٲنی کرٕنۍ۔ یہِ چھُ پیغمبر، مگر یہِ گژھِ تیٚلے کامیاب ییٚلہِ أمِس سیاست آسہِ۔ گژھِ نا؟ أمِس سیاست سۭتۍ وۄنۍ اَتہِ پَکُن برٛونٛہہ۔ تۄہہِ چھُ یہِ بیٚہوان؟ ییٚلہِ أسۍ وَنان چھِ سیاستَس تہٕ اِسلامَس چھُنہٕ، یہِ چھُ صحیح، یہِ چھُ صحیح ٹوٹلی۔ یہِ کر چھِ أسۍ وَنان؟ یہِ چھِ أسۍ وَنان یہِ سیاست وٕچھِتھ، یہِ چھِ مٔکٕر۔ تہٕ أسۍ چھِ عرض کران سیاست، دُنیا چلاونٕچ سیاست، ملکن پٮ۪ٹھ راج کرنٕچ سیاست، جِنن پٮ۪ٹھ راج کرنٕچ سیاست، کُلٮ۪ن کٹٮ۪ن پٮ۪ٹھ حکوٗمت کرنٕچ سیاست، انسانن پٮ۪ٹھ حکوٗمت کرنٕچ سیاست، قرآنی سیاست، اسلٲمی سیاست۔ اگر اسلام تہٕ سیاست الگ کرو، سیاست تھاوو الگ شعبہٕ، دیٖن تھاوو الگ شعبہٕ، نہ لگہِ دیٖن سیاست ورٲے کُنہِ، نہ چھُ سیاستس دیٖنہٕ ورٲے کانٛہہ شعبہٕ۔ تباہ گژھِ، کائنات گژھِ تباہ۔ لہذا سیاست، مثبت سیاست، پاک سیاست، خدایس ماتحت سیاست، بیٚیہِ دیٖن، یہِ چھُ یِتھ پٲٹھۍ۔ توے فرمو علماء، یِم علماء حق چھِ، یِم عٲرف چھِ، تِمو فرمو یِمن دۄن چیٖزن ہٕنٛز وضاحت۔ بڑٕ سنجیدگی سان بوٗزِو۔ تہٕ دعوت چھُس بہٕ دِوان، تۄہہِ یِیو کمٕے پہم سمجھ، یہِ یی ججس سمجھ، یہِ یی وکیٖلس سمجھ، یہِ یی وزیر اعظمن سمجھ، یہِ یی صدرن سمجھ، یہِ یی علماء دیٖنن، تِمن تہِ گژھِ شعوٗر آسُن، ادٕ یِیَکھ سمجھ۔ تۄہہِ منٛگہٕ بہٕ دُعا، پانس تہِ منٛگہٕ دُعا، خۄدایا اَسہِ تہِ یِیِن سمجھ، تِہنٛدِ پاسہٕ یِن اَسہِ تہِ سمجھ، بپاسہِ رسول۔ ہوئی دین دولت میں جس دم جدائی، ہوئی دین دولت میں جس دم جدائی۔ سٲری ؤنِو۔ ہوئی دین دولت میں جس دم جدائی، ہوس کی امیری، ہوس کی وزیری۔ ہوس کی امیر، ہوس کی وزیر۔ دپان، ییٚلہِ ہسا دیٖن تہٕ دولت، دولت گٔے نہٕ رۄپیہِ، دولت چھُ فارسی لفظ، دولت گٔے حکوٗمت، دولت گٔے سیاست، کٲشِر پٲٹھۍ گٔے دولت رۄپیہِ، مگر یہِ چھُ فارسی لفظ۔ دیٖن تہٕ دولت، دیٖن گوٚو اسلام، دولت، یہِ گوٚو دیٖن، یہِ گٔے سیاست، یہِ گوٚو اکھ شعبہٕ، دیٖنی شعبہٕ، یہِ گوٚو سیٲسی شعبہٕ۔ دولت گٔے حکوٗمت۔ دپان ییٚلہِ دیٖن تہٕ دولت جُدا گژھن پانہٕ ؤنۍ، ییٚلہِ نۄم زٕ جُدا گژھن، نۄم چھِ لٲزمہِ ملزوٗم۔ اگر دیٖن ییٚتٮ۪تھ روٗد، منٛز اوس یوٗت، دولت چھِ ییٚتٮ۪تھ، منٛزٕ یۄس کاینات چھِ، سۄ گژھِ ختم۔ یِم گژھن نالہٕ موٚت کٔرِتھ روزٕنۍ۔ یُتھُے دیٖن تہٕ دولت، یعنی دیٖن اسلام، یہِ اسلام سیاست نِش الگ گژھِ تہٕ سیاست اسلام نِش الگ گژھِ، امہِ ساتہٕ کیٛاہ بنہِ کایناتس منٛز یا کُنہِ مُلکس منٛز؟ ہوس کی امیر، ہوس کی وزیر۔ سٲری، ہوس کی امیر، ہوس کی وزیر۔ ییٚتہِ آیہِ زٕ لفظ، دیٖن تہٕ دولت۔ اتھ دوٚیمِس مصرعس منٛز آیہِ امیٖری، بیٚیہِ آیہِ وزیٖری۔ نۄم تہِ چھِ زٕ شعبہٕ۔ امیٖری گٔے امارت، الف مےٚ ؤلِو مارے ییٚتہِ۔ امارت گٔے خلافت، امارت گٔے لیڈرشپ آف اسلام۔ أمیٖر ییٚمِس وَنان چھِ، أمِس چھِنہ وَنان، یہِ ہسا چھُ أمیٖر ییٚمہِ جماعتُک، سُہ گوٚو یہِ۔ أمیٖر گوٚو یُس دیٖنُک زیُٹھ آسہِ، أمِس خلیٖفہٕ وَنو، نٲیِب وَنو، یُس دیٖنُک تھمب آسہِ نَکھَس کھوٚتمُت۔ ییٚلہِ دیٖن تہٕ دولت، یعنی حکوٗمت تہٕ بیٚیہِ دیٖن الگ گژھن، جس دم، جس دم گوٚو یُتھُے یِم الگ گژھن، اَمہِ ساتہٕ کیٛاہ یی بارسس پتہٕ کایناتس منٛز؟ ہوس کی امیر، ہوس کی وزیر۔ وزیٖر گٔے سیاست، وزیٖر گٔے منسٹر، وزیٖر گٔے حکوٗمت۔ اَمہِ ساتہٕ ہسا بنہِ ہوس سورُے، ہوس گٔے لالچ۔ أمیٖر یُس آسہِ دیٖنُک، یہِ تہِ بنہِ ہوس وول، یعنی یہِ تہِ کھیٚیہِ جِنن ہٕنٛدۍ پٲٹھۍ، ہاپتن ہٕنٛدۍ پٲٹھۍ، یہِ پیٚیَس تہٕ تہِ کھیٚیہِ۔ مگر چھُ ہُپٲرۍ دیٖنُک زیُٹھ۔ یپٲرۍ پیٚیَس تہٕ تپٲرۍ کھیٚیہِ، یپٲرۍ ہوس گٔے لالچ، ہوس۔ أسۍ چھِنہ کٲشِر پٲٹھۍ تہِ وَنان ہوس۔ یہِ أمیٖر بنہِ صاحبِ ہوس۔ یہِ أمیٖر بنہِ کٲشِر پٲٹھۍ لالچی، یہِ کھیٚیہِ سیٚکھ تہِ، یہِ کھیٚیہِ کفنہٕ تہِ، یہِ کھیٚیہِ، اگر توبوٗد چھِ اَنان یِم کُنہِ مُلکَس، یہِ کھیٚیہِ تِم تہِ، اگر گاسہٕ اَنان چھِ کُنہِ مُلکَس، یہِ کھیٚیہِ تِم تہِ، یہِ کھیٚیہِ مۄنٛڈٕ فنڈ تہِ، یہِ کھیٚیہِ ڈوٹھٕ فنڈ تہِ، یہِ کھیٚیہِ جنگل فنڈ تہِ، یہِ واتہِ دُنیاہُک، یہِ بنیو، کیٛازِ أمِس منٛز چھُنہٕ دیٖن کِہیٖنۍ، أمِس منٛز چھَنہٕ سیاست کِہیٖنۍ۔ اگر وۄنۍ وزیٖر آسن، تِم گٔے منسٹر، تِمن آسہِ نہٕ دیٖن کِہیٖنۍ، تِم چھِ سیوٚدُے تیٚلہِ ہُمے۔ نہ چھُ تِمن موٚکرُے کینٛہہ، نہ چھُ پاکُے۔ دپ تبٲہی کس گژھِ؟ تبٲہی گژھِ رعیتس۔ ییٚتٮ۪ن امہِ قٕسمُک دیٖنُک زیُٹھ چھُ اتھ رعیتس، تہٕ امہِ قٕسمُک سیاست دان چھُ۔ سیاست دان چھُ دیٖنہٕ ورٲے، دیٖندار چھُ سیاستہٕ ورٲے۔ نہ چھِ ییٚمۍ سٕنٛز دیٖندٲری گژھِ کامیاب، نہ گژھِ ہُمۍ سٕنٛز، یہِ ہسا یہِ، حکوٗمت کامیاب۔ دۄنوَے چھِ یِم گرٛٮ۪دٕ خور، دۄنوَے چھِ یِم ظٲلِم۔ اَمیُک اثر پیٚیہِ صرف تہٕ صرف عوامس پٮ۪ٹھ۔ گوٚو عوام گوٚو خراب۔ کیٛاہ وَنہٕ سا؟ یہِ کۄس دٔلیٖل چھِ؟ اَمہِ دٔلیٖلہِ ہُنٛد آوُر کُس چھُ؟ بوٗزِو۔ یہ اعجاز ہے صحرا نشین کا، یہ اعجاز ہے ایک صحرا نشین کا۔ بشیری آئینہ داری، بشیری ہے آئینہ داری و نظیری۔ دپان، یہِ فرمان کٕہُنٛد چھُ؟ اَمیُک آگُر کَتہِ چھُ؟ اَمیُک آگُر چھُ أکِس صحرا نشین، یُس ریگِستانَس منٛز گوٚو، عربہٕ کِس ریگِستانَس منٛز خۄدایَن پٲدٕ، ییٚتہِ نہٕ آب و گیاہ، نہٕ باغ، نہٕ کانٛہہ چیٖز، یُس اکھ یتیٖم بچہٕ چھُ، حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ یہِ اعجاز، یہِ معجزٕ، یہِ کرامات، یہِ بجر، یہِ تھزر، یُس بحیثیت سیاست دان تہِ چھُ، دیندار تہِ چھُ، ختم النبوت تہِ چھُس، گریُک مزوٗر تہِ چھُس، گریُک خاندار تہِ چھُ، شُرٮ۪ن سۭتۍ تہٕ مستوٗراتن سۭتۍ سلام یورے کران چھُ، تہٕ روٗسۍ کچھِ ہٕنٛدِ بدل گٔنٛڈِتھ روزان چھُ، تہٕ مہمان سُنٛد ادرار پننیو دستہِ شریٖفو سۭتۍ صاف کران چھُ۔ دپان، یِم زٕ چیٖز یِم مےٚ وُنہِ ہٲوۍ، یہ اعجاز ہے صحرانشین کا۔ سٲری، یہ اعجاز ہے صحرانشین کا۔ کشیری ہے آئینہ داری و نظیری۔ کشیری ہے آئینہ داری و نظیری۔ صحرا نشین۔ صحرا گوٚو جنگل، ریگستان، سیٚکہِ صحرا۔ نشین گوٚو یُس اتھ منٛز پرٛتھیومُت آسہِ، یُس اتھ منٛز زامُت آسہِ، ییٚمۍ اتھ ریگستانس منٛز مٔزوٗرۍ کٔرِتھ آسہِ زندگی بسر کٔرمٕژ، سُہ گوٚو رحمت للعالمین صلی اللہ۔ صحرا نشین کُس چھُ ییٚتٮ۪ن اشارٕ؟ حضرت رحمت للعالمین۔ دَپان، یہِ معجزٕ چھُ، یہِ کرامات، یہِ بجر، یہِ تعلیٖم چھِ صحرا نشین سٕنٛز۔ یہ اعجاز ہے صحرانشین کا۔ یہِ صحرا نشین ؤنۍ تو دۄیہِ ژورِ، یہِ چھُ نامِ مُبارک۔ یہ اعجاز ہے صحرانشین کا۔ کشیری ہے آئینہ داری و نظیری۔ اتہِ آیہِ زٕ لفظ، بشیر تہٕ نذیر۔ ییٚتٮ۪ن آیہِ امیٖری تہٕ وزیٖری، آیہِ نا؟ ہُتٮ۪ن آیہِ دیٖن تہٕ دولت، ییٚتٮ۪ن آو بشیٖری۔ بشیٖری پٕلس نذیٖری، نوٗن ذال۔ یِم چھِ زٕ لفظ قرآنِ مجیدس۔ یا رسول اللہ، اَسہِ حض سوٗزُکھ ژٕ بشیٖر دٔپِتھ تہِ تہٕ نذیٖر دٔپِتھ تہِ۔ یِم چھِ زٕ پہلو، یِم چھِ زٕ سیٚکٹہٕ، یِم چھِ زٕ شعبہٕ۔ بشیٖری، اتھ منٛز چھُ جمالیات، یہِ گٔے دیٖن، سورُے دیٖن۔ اتھ منٛز آو طریٖقت، اتھ منٛز آو معرفت، اتھ منٛز آو حقیٖقت، اتھ منٛز آو فقہ، اتھ منٛز آو شرع، اتھ منٛز آو سورُے۔ ژٕ حض سوٗزُکھ اَسہِ دیٖندار دٔپِتھ، ژٕ سوٗزُکھ اَسہِ فقیٖرِ خۄدا دٔپِتھ، ژٕ سوٗزُکھ اَسہِ فتوا دِنہٕ وول دٔپِتھ۔ بیٚیہِ حض دِژٕے سۭتۍ نذیٖری۔ نذیٖر گوٚو لفظی معنی ڈرانے والا۔ اَسہِ حض بنووُکھ ژٕ حٲکِم۔ حٲکِم چھُنہ ڈرانے والا۔ لا اینڈ آرڈر کَس اَتھِ چھُ؟ اَسہِ حض بنووُکھ ژٕ بشیٖر دٔپِتھ یَتھ کایناتَس۔ چھا، یہِ چھُ آیت حض۔ یا رسول اللہ صلی اللہ علیہ وسلم، انا ارسلناک بشیرا و نذیرا۔ یہِ آیت چھَنہ عام۔ اَتھ سَن تَلے بشیرا نذیرا کٔژِ لَٹہِ آسہِ کشمیٖرَن پوٚرمُت یِمو؟ تہِ کیٛاہ گوٚو بشیٖر تہٕ نذیٖر؟ بشیٖر، بشیٖر چھُ اِشارٕ دیٖنَس کُن۔ اَسہِ حض سوٗزُکھ ژٕ یَتھ کایناتَس کُن دیٖندار تہٕ دیٖندارَن ہُنٛد تاج دٔپِتھ۔ اَسہِ حض سوٗزُکھ ژٕ یَتھ کایناتَس کایناتُک حٲکِم دٔپِتھ، کایناتُک حٲکِم۔ آسمانَن چھے ژےٚ حکوٗمت، زٔمیٖنَن، جِنَن، یعنی 18,000 ہُنٛد عالم چھُ نذیٖر لفظَس منٛز۔ 18,000 عالم دیٖندٲری ہٕنٛدِ حِساب چھُ بشیٖر لفظَس منٛز۔ وہی صحرا نشین۔ یہ اعجاز ہے صحرانشین کا، یہ اعجاز ہے صحرانشین کا۔ بشیری آئینہ داری و نذیری۔ گوٚو دۄن لفظن کِتھ پٲٹھۍ گٔے؟ سون رسول خدا چھُ بشیر دٔپِتھ تمام دیٖنن ہٕنٛدۍ، تمام دیٖنی حسابس منٛز سردار، تمام حکوٗمتن ہُنٛد حٲکِم اعلیٰ، مجسمہ حٲکِم، مجسمہ دیٖندار۔ تہٕ پتہٕ ووٚنُکھ کیٛاہ؟ اسی سے ہے حفاظت انسانیت کی۔ سٲری۔ اسی سے ہے حفاظت انسانیت کی۔ کہ ہوں ایک جنیدی اور عرف شیری۔ اِنسانَس، دیٖندار تہِ آسہِ تہٕ حٲکِم تہِ آسہِ۔ اَمہِ سۭتۍ ہسا چھِ اِنسٲنیتَس حفاظت، اَمہِ سۭتۍ چھِ غریٖبَس حفاظت، اَمہِ سۭتۍ چھُ لوہ لنٛگَس حفاظت۔ یِم اِنسان رعیتٕکہِ حِساب أمِس حٲکِمَس اَنڈر آسان چھِ، اَدٕ ہسا واتہِ تِمن سۄچھ، ییٚلہِ یہِ دیٖندار تہِ آسہِ تہٕ سیاست دان آسہِ، مثبت سیاست۔ اسی سے گوٚو یہِ بہٕ وَنہٕ، نذیٖر دٔپِتھ، بشیٖر دٔپِتھ، ییٚلہِ یہِ آسہِ یَتھ کایناتَس منٛز، اَمہِ سۭتۍ ہسا چھُ غریٖبَن پناہ، یتیٖمَن پٮ۪ٹھ رٲچھ، سفید پوشَن پٮ۪ٹھ رٲچھ، یِمَن سفید ریشہٕ والٮ۪ن چھُ عزت، بٕڈٮ۪ن، گۄناہ گارَن، مۄنٛڈَن، مِسکیٖنَن چھُ، گُپنَن، چاروایَن، کیٚمٮ۪ن، کرٛیٖلَن، ہواہَس، آبَس، اَتھ سٲرسٕے چھِ حفاظت تیٚلے ییٚلہِ یہِ بشیٖر تہِ آسہِ تہٕ نذیٖر تہِ آسہِ۔ تَوَے ووٚن، اسی سے حفاظت انسانیت کی۔ کہ ہوں آسُن گژھِ، کہ ہوں ایک جنیدی و ایک گردشیری۔ زٕ لفظ آے، أتی چھُس بہٕ اِشارٕ دِوان، عربٕکۍ سیاست دان آسن، روٗمٕکۍ آسن، مصرٕکۍ آسن۔ کیٛاہ؟ تَلہٕ اَتھ کٔرِو، تَلہٕ ییٚتہِ چھا سکالر، اردو سکالر، یہِ چھُ اردو ورشن۔ اور I am not Urdu student. یہِ چھُ اوریجنل گژھان۔ ہے، پروفیسرس وَن یونیورسٹی منٛز وُنۍ سیٚدیو، پروفیسر اردو شعبہٕ کِس چیفس ؤنِو، ہیڈ آف ڈپارٹمنٹ، کر وضاحت۔ اسی سے حفاظت انسانیت کی۔ ایک جنیدی و ایک گردشیری۔ ایک جنیدی و اور ایک گردشیری۔ اتھ منٛز تہِ آیہِ زٕ لفظ، جُنید آو، جُنید، بیٚیہِ آو اُردشیر، اُردشیر بابگان۔ زٕ لفظ۔ جُنید چھُ ولی کامل، حضرت جُنید بغدادی رحمۃ اللہ۔ یُس اولیاہن ہُنٛد بوٚڑ بارٕ سردار چھُ، سٲنِس غوث پاکس تہِ سلسلے طریٖقتس اندر پیٖر بنومُت۔ یہِ چھُ منصوٗر سٕنٛدِ ٹایمہٕ منٛز۔ أمۍ فقیٖرن کوٚر کوٹ اکھ، ؤلی اکھ۔ اولیاء چھِنہ نہ شُمارس تہِ، بایزید بسطامی چھُ، علاوٕ شُمارس تہِ چھِ۔ أمۍ کوٚر کوٹ اکھ، ؤلی اکھ، حضرت جُنید بغدادی۔ دپان، أمِس یُس یہِ پیغمبر آسہِ، یُس یہِ سیاست دان آسہِ، اَکہِ طرفہٕ گژھِ آسُن جُنیدی۔ تہِ کیٛاہ گوٚو جُنیدی؟ یہِ گژھِ فقیٖر آسُن۔ Junedi is the personality of a فقیٖرِ خدا۔ چھِ فقرتٕچ علامت۔ یُس یہِ سیاست دان آسہِ، عالمِ دیٖن آسہِ، یہِ گژھِ فقیٖر آسُن۔ اتھ منٛز آسہِ سارنٕے فقیٖر، ناو ووٚنُکھ أکۍ سُنٛد۔ یہِ گژھِ جُنیدی آسُن، یہِ گژھِ بایزید بسطامی آسُن، یہِ گژھِ دستگیٖری آسُن، یہِ گژھِ مخدومی آسُن، یہِ گژھِ ریٖشی آسُن، یہِ گژھِ ساداتن ہُنٛد۔ أمِس گژھِ فقرت آسُن، فقرت۔ یہِ گژھِ فقیٖرن ہُنٛد مجسم آسُن۔ بیٚیہِ طرفہٕ چھُ اُردشیر۔ اُردشیر چھُ مُشکِل لفظ، جُنید آیو اَڑٮ۪ن سمجھ، یہِ آسہِ جُنید۔ اُردشیر کیٛاہ چھُ؟ Ardashir was a great king of Sasani period in Iran. Ancient ایرانس منٛز، پرٛانِس ایرانس منٛز اوس اکھ بوٚڑ بارٕ بادشاہ، ییٚمِس ناو اوس اُردشیر بابکان۔ یعنی واریاہ ساسہٕ بوٚد ؤری برٛونٛہہ۔ یہِ چھِ رُستُم سہراب دٔلیٖلہِ برٛونٛہہ، یا تَتھ دٔلیٖلہِ منٛز ییٚمہِ ساتہٕ رُستُم سہراب اوس، افراسیاب اوس، دارا اوس وغٲرٕ ٲسۍ۔ تہٕ اُردشیر بابکان آو ژارنہٕ سیاست کہِ حسابہٕ، حضرت جُنیدی آو ژارنہٕ فقرت کہِ حسابہٕ۔ دپان، اگر یہِ حضرت جُنیدی یعنی فقرت آسہِ أمِس منٛز، بیٚیہِ طرفہٕ گژھِ آسُن اُردشیر بابکان، یعنی بادشاہن ہُنٛد بوٚڑ بادشاہ۔ کوٹ آو کرنہٕ اکھ ناو، امہِ کھۄتہٕ چھِ بٔڑۍ بادشاہ ٲسمٕتۍ۔ کوٹ آو کرنہٕ جُنید فقرتِس منٛز، بادشاہی منٛز آو کرنہٕ اُردشیر بابکان۔ بادشاہی بود در ملک، در خاندان ساستان۔ کُس؟ تہٕ یہِ چھُ تیوٗت بوٚڑ بادشاہ اوسمُت، أمۍ ییٚمۍ یہِ کلام ووٚن، أمۍ کٔرۍ زٕ چیٖز کوٹ عوامس منٛز۔ یُس یہِ پیغمبر گژھِ آسُن، یہِ گژھِ فقیٖر آسُن۔ فقرتیُک مجسم گژھِ آسُن، أہنٛز زٮ۪و گژھِ فقیٖری زٮ۪و آسُن۔ اُہُنٛد وجوٗد گژھِ فقیٖری زُو آسُن، اُہُنٛد وۄتھُن بِہُن گژھِ فقیٖری آسُن۔ اَکہِ طرفہٕ آسہِ فقیٖر یعنی ادنا اِنسان، بیٚیہِ طرفہٕ گژھِ أہٕنٛدِس وجوٗدس منٛز آسُن بڑٮ۪ن بڑٮ۪ن بادشاہ گژھن سرخم آسٕنۍ تہٕ کوٹ آو کرنہٕ اکھ عظیٖم شان بادشاہ in ancient time in Iranian period, ancient period، پرٛٲنِس زمانس منٛز۔ یہِ گژھِ اُردو شریف باوقار آسُن۔ یہِ گژھِ بادشاہن ہُنٛد بوٚڑ بادشاہ۔ تَتہِ آیہِ نہٕ نۄم صدر ودر چھِنہٕ یِم اَسہِ سٲنۍ صدر چھِ، یِہٕنٛز چھَنہٕ گُنجٲیشی، یِم گٔے تَتہِ گاسہٕ کھٔنِتھ۔ گوٚو، ہُہ چھُ سیٲسی شعبہٕ، اُردو شعر باوقار، سُہ چھُ سیاست۔ جنید بغدادی چھُ دیٖن، فخر طریٖقت، شریعت۔ کیٛازِ سُہ اوس شریعتُک تہِ بب، طریٖقت۔ گوٚو، یہِ گژھِ شرعی تہِ آسُن معیارس پٮ۪ٹھ، طریٖقتس منٛز تہِ، معرفتس منٛز تہِ، حقیٖقتس منٛز تہِ۔ ییٚلہِ أمِس حکوٗمت چھےٚ کرٕنۍ عوامس پٮ۪ٹھ، یہِ گژھِ بوٚڑ بارٕ لیڈر، بوٚڑ بارٕ سیاست دان، بوٚڑ بارٕ بادشاہن ہٕنٛدِس بادشاہ کھۄتہٕ اُردو شعرِ باوقار سٕنٛز آیہِ مثال۔ اَتٮ۪ن تہِ آیہِ تَوَے ضروٗرت۔ اِنسٲنیتس چھِ تیٚلہِ شوٗب تہٕ اِنسٲنیت چھِ حفاظت تیٚلہِ، ییٚلہِ صحرا نشین سٕنٛز رسول رحمت صلی اللہ علیہ وسلم۔ یہ اعجاز ہے صحرا نشین کا۔ بشیری ہے آئینہ داری و نذیری۔ آیین، اتہِ آو آیین، آیینہ داری، آیین چھِ ونان قانوٗنس۔ آیین، ہندوستانُک آیین، کشمیٖرُک آیین، ورلڈُک آیین چھُ، آیین چھُنہ، آیین گوٚو شیٖشہٕ لفظہٕ پٲٹھۍ۔ شیٖشہٕ گوٚو قانوٗن اَتٮ۪تھ۔ دَپان أمِس گژھِ اکھ آیین آسُن، دیٖنی آیین تہِ، سیاستُک آیین تہِ۔ زٕ آیین گژھن أمِس آسٕنۍ لایفہِ۔ سیاست دانس سۭتۍ چھِ أمِس کتھ کرٕنۍ، ججن تہٕ وکیٖلن، امہِ ساتہٕ گژھِ أمِس سیٲسی شیٖشہٕ پھُٹ آسُن برونٛہہ کنہِ، ییٚتٮ۪ن یہِ ہُمِس سیاست دانس وٕچھِ، أنٛدرٕ وٕچھِ۔ ییٚتٮ۪ن أمِس دیٖندارس سۭتۍ چھےٚ کتھ کرٕنۍ، بڑٮ۪ن بڑٮ۪ن مُفتین سۭتۍ، اِوٕن ملکوٗتس سۭتۍ، جِنیاتس سۭتۍ، امہِ ساتہٕ گژھِ دیٖنی أمِس آسُن اکھ شیٖشہٕ پھُٹ آیٖن اکھ، ییٚتٮ۪ن یہِ جبریٖل سُنٛد تہِ اوٚنٛد پوٚت سورُے نوٚن کڑِ۔ نوٚم کم چھِ نوٚم؟ ان کو میں نے پچھلے سال اہل بیت کے بارے میں کوئی اس وقت تک بھی کوئی جواب نہیں آیا۔ أکِس اَتھس منٛز گژھِ آسُن أمِس سیٲسی آیٖنُک، سیٲسی آیٖن اَتھس منٛز، ییٚتٮ۪ن یہِ سیاست پٲٹھۍ فرعونس سۭتۍ کتھ کرِ، فرعونس سۭتۍ، یعنی تُہنٛدٮ۪ن وزیرن، تُہنٛدِ ملٹری سۭتۍ، تُہنٛدِ سپاہن سۭتۍ، تُہنٛدٮ۪ن فوجن سۭتۍ، تمہِ مُلکہٕ کٮ۪ن ججن تہٕ وکیٖلن سۭتۍ یہِ کتھ چھےٚ کرٕنۍ حضرت موسیٰ ہس، مگر یُس بُنیٲدی گبر ٲس، أمِس چھِ علمٕچ ضروٗرت، چھےٚ سا کِنہٕ؟ أکِس اَتھس منٛز گژھِ أمِس لیڈرس آسُن دیٖن، بیٚیِس اَتھس منٛز گژھِ آسُن سیاست۔ یِم گژھن لرِ لوٚر آسٕنۍ أمِس۔ یہِ یِن سیٲسی بوٚڑ بارٕ کُس آسہِ؟ بات کرو فقیر سے اور سیکھو فقیر سے سیاست۔ اور سیکھو MLA، MLA کم بلاے چھُ بنیمٕتۍ ژُرٕ ووٹو سۭتۍ سیکھو۔ پھر بازار مہ نِکلو۔ سورُے ہیٚچھنہٕ خٲطرٕ۔ وۄنۍ چھُ وٕچھُن اَسہِ سکوٗل کوٚت گژھو۔ یوٗت سبق چھُ پَرُن، سیاست چھِ پَرٕنۍ، دیٖن چھُ پَرُن، فخرُت چھُ پَرُن، چھُنہ؟ شُمارا چھُنہٕ کینٛہہ۔ یعنی تمام کُلَس پٮ۪ٹھ تمام علم۔ اَمہِ خٲطرٕ ووٚن رسوٗلِ پاک، ہر گٔے چلیو۔ اگر گنجائش ہو، اگر سکت ہو، اگر زُو چھُ، اگر کیٛاہ تھام چھُ۔ اب ہم چین جائیں گے، یہ سب کچھ سیکھنے کے لیے تیار ہو؟ ییٚکیٛاہ چھُ أتھۍ بِسترس منٛز حضرت موسیٰ علیہ السلام۔ أمِس گژھن یِم سٲری پہلو آسٕنۍ۔ ادٕ ہیٚکہِ یہِ فرعونس برونٛہہ، فرعون چھُنہٕ۔ وۄنۍ چھِ اَسہِ ضروٗرت اَمی تعلیٖم، ٹریننگ ہٕنٛز۔ ٹریننگ چھِنہ وۄنۍ کران، پَتہٕ چھِنہ ٹریننگ کران سٲری افسر۔ آز ہسا چھِ تٔمِس ٹریننگ، کیٛازِ پرموشن چھُ بٕتھِ۔ ییٚمِس چھِ وۄنۍ ٹریننگ کرٕنۍ، أمِس چھُ بُلاو ییٚمہِ سُنٛد ذات، أمِس چھُنہ سوٗزمُت۔ یہِ چھُ چیف ایگزیکٹو، چھُنہ یِہوٚے چیف ایگزیکٹو۔ یِہوٚے نِیہِ أمِس ٹریننگ، آرڈر نیرِ وۄنۍ، ژٕ ہسا بنووُکھ مےٚ، سۄ نِیہِ نہٕ وۄنۍ کانٛہہ، وۄنۍ یہِ سا ژٕ یوٗرۍ ٹریننگ دِ مےٚ۔ کیٛازِ ژےٚ چھُے ییٖتِس مُلکَس پٮ۪ٹھ راج کَرُن، اس کے لیے ٹریننگ ہونی چاہیے، تربیت ہونی، یَتھ تربیتی کورس وَنان چھِ یا ٹریننگ پیریڈ وَنان چھِ۔ خاص پُلسہٕ وٲلِس آسہِ کَرٕنۍ، ججَس آسہِ کَرٕنۍ، ڈی سی یَس آسہِ کَرٕنۍ، کسی بھی طریقے میں کسی بھی انسان کو اعلیٰ عہدہ پر حاصل کرنے کے لیے ٹریننگ کرنی ہی کرنی ہے۔ ظٲہری مثال، أمِس چھِ وۄنۍ ٹریننگ کَرٕنۍ۔ تہٕ آرڈر درٛاو، بوٗزِوٕ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔ وواعدنا موسى 30 ليلة۔ اتی کوٚر اسہِ حضرت موسیٰ علیٰ نبینا حکم علیہ الصلوۃ والسلام کہِ ژٕ کھس سا رٮ۪تہٕ خٲطرٕ یوٗرۍ۔ 30 لیلہ، اگر 30 رٲژ چھے ژےٚ ییٚتٮ۪ن گُزارنہِ، تِم گٔے دۄہ تہِ تہٕ راتھ۔ أسۍ چھِ کُنہِ جایہِ وَنان، بہٕ ہسا اوسُس دۄن شبن تَتہِ، چھِنہ وَنان؟ بہٕ چھُس لاجا، اَمیُک معنی گوٚو دۄہَس چھُ آسان سُہ گرِ، سُہ چھُ دۄہَس تہِ پَتہٕ آسان تٔتھۍ۔ چھُنہ؟ ژےٚ ہسا چھِ رٮ۪تہٕ خٲطرٕ یوٗرۍ کھسُن۔ رٮ۪تھ آو وننہٕ۔ وواعدنا موسیٰ، أتی دیُت اَسہِ وعدٕ حضرت موسیٰ، یعنی آرڈر کوٚرُس، 30 لیلہ، 30 رٲژن ہٕنٛدِ، گوٚو رٮ۪تھ، رٮ۪تس کھس سا یوٗرۍ۔ یہِ چھُ کوہِ طور، یہِ چھےٚ ذات، یہِ چھُ مثال۔ موسیٰ کتہِ چھُ؟ مصرس منٛز۔ آرڈر ووت۔ موسیٰ چھُ چیف ایگزیکٹو آف مصر، چھا؟ أمِس کیٛاہ چھُ کَرٕنۍ گۄڈٕ؟ تَلہٕ وۄنۍ أمِس کیٛاہ چھُ کَرُن؟ یہِ درٛاوا، یہِ نیرِ یِتھَے پٲٹھۍ کِنہٕ بیٚیہِ کینٛہہ کَرُن؟ أمِس چھُ گۄڈٕ اِنچارٕج تھاوُن۔ أمِس چھُ اِنچارٕج تھاوُن، بہٕ گژھٕ رٮ۪تہٕ خٲطرٕ اور، رعیت کَس کَرٕ بہٕ حوالہٕ؟ ییٚتہِ چھُ ژٕ، نیٖرِو رٮ۪تہٕ خٲطرٕ، سنجیدہ سے رہو، سنجیدہ سے رہو، خمسائیدہ رکھو۔ یہِ چھُنہٕ ہُہٕنٛدۍ پٲٹھۍ وَنُن، ییٚتہِ چھُ بنوومُت سُہ رٮ۪واجا، ییٚتہِ چھُ وۄنۍ ہیوٚچھمُت باقیو تہِ، ییٚتہِ چھُ، اَدٕ کَتہِ چھِ مزارَس، ییٚتی چھِ۔ تہٕ بہرحال حُکُم ووت در خدمت حضرت موسیٰ۔ علیٰ نبینا علیہ الصلوۃ والسلام۔ اَتھ ما چلہِ اِنکار؟ یہِ چھُ ٹریننگ گژھُن۔ أمۍ اوٚن ہارون ناد دِتھ، دوٚپنَس، ہے، مےٚ چھِ ٹریننگ گژھُن رٮ۪تَس، مگر مصرس کیٛاہ کرو، مصرٕ کٮ۪ن لوٗکن؟ گوٚو، ییٚلہِ کانٛہہ خاندار 10 دۄہن ہٕنٛدِ خٲطرٕ اور گژھِ، تِم چھِ لوازمات دُنیا بساونہٕ خٲطرٕ۔ ایک حاکم کو، یہِ گٔے، آیو آرڈر، یہِ گوٚژھ خۄش گژھُن، کھسو۔ نہیں، اس نے ہارون کو بلایا۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وقال موسیٰ ہارون الاخی۔ أتی بُلوو حضرت ہارون برادر پنُن حضرت موسیٰ تہٕ ووٚننس، سٲرٕے دٔلیٖل ؤننس۔ پتہٕ ووٚننس، دِوان چھُ وۄنۍ أمِس یہِ چارج۔ اخلفنی فی قومی۔ روز سا جانشین، خلیفہٕ روز، خلیفہٕ۔ یہِ کُہُنٛد خلیفہٕ چھُ واتان؟ یہِ چھُ موسیٰ سُنٛد خلیفہٕ۔ اخلفنی، یعنی روز میانہِ طرفہٕ خلیفہٕ، فی قومی، میٲنِس قومس منٛز۔ دیکھو، او سیاست دانو، پتہٕ کیٛاہ ووٚننس؟ یہِ گوٚو عہدٕ، دیُتنس incharge. Act for me, A Harun, my brother. I have to go at a big mountain at Tur by the order of Almighty or Allah or Lord for 30 nights. So, I want to give you my charge. یتھ قرآنی لفظن اندر ونان چھِ خلافت، انچارج یتھ ونان چھِ۔ یعنی میانہِ بدل چھے ژےٚ وۄنۍ ییٚتہِ کٲم کرٕنۍ۔ مگر اکھ چیٖز ونے ہارون، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ واصلح، واصلح، یہِ لفظ۔ اصلاح کٔرزِ، شیہرزِ، رٲچھ روزِ، وارٕ روزِ، خبردار روزِ، ہُشار روزِ، مصلح بٔنِتھ روزِ۔ یِنہٕ دَپَکھ، بہٕ چھُس انچارج، ژٕ گژھکھ أتھۍ کُن، بہٕ بنووُس انچارج، لاگَکھ ژٕ پَٹیو وۄگُر، ہُہ یہِ وۄگُر۔ نہ، انچارجس سۭتۍ چھِ ذمہٕ دٲری، واصلح۔ یہ حکم ہے، واصلح۔ کس کا حکم؟ موسیٰ کا حکم ہارون پر۔ واصلح۔ شیہرزِ۔ وارٕ کٔرزِ رٲچھ راوٹھ، وارٕ روٗزِ، ہر لحاظہٕ روٗزِ وارٕ۔ یہِ نہٕ کانٛہہ غلط۔ یہِ گوٚو واصلح، یہِ چھُ حُکُم۔ یُس وۄنۍ یہِ اصلاح کران چھُ، أمِس چھِ وَنان مُصلح۔ کیٛاہ چھِ وَنان؟ مُصلح۔ مُصلحن چھِ زٕ قٕسٕم۔ اکھ مُصلح گٔے واقعی مُصلح آسان، تِم گٔے انبیاء، صحابہ، اولیاء کامل، ریشی، مُنی، اوتار، یِمو اصلاح کوٚر یتھ کائناتس ہر جایہِ۔ کوٚرُکھ نا؟ بیٛاکھ مُصلح چھِ یتھ زمانس، یتھ دُنیاہس منٛز آسان، یِم نام نہاد مُصلح چھِ آسان۔ تِم چھِ ونان أسۍ چھِ مُصلح زیٚوِ سۭتۍ، مگر قول چھُنہٕ تِمن تتھ سۭتۍ آسان کینٛہہ۔ قول کس، یہِ دِل چھُ آسان کس سۭتۍ؟ اس سے، اس سے۔ تہٕ قرآنن کِتھ پٲٹھۍ کٔر کوٹ یہِ مصنوعی اصلاح کرن وٲلۍ؟ اعوذ باللہ۔ من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس من يقول انما نحن مصلحون۔ یا رسول اللہ، یتھ کائناتس منٛز چھِ تِم تہِ یِم دعویٰ کران چھِ، أسۍ چھِ مُصلح قوم، أسۍ چھِ اصلاح کرن وٲلۍ، أسۍ چھِ reformers of society, reformers of deen, reformers of غریب غربت یِم آسان، ریفارمرز آف، یعنی ہر لحاظ چھِ أسۍ پرٛٮ۪تھ کٲنٛسہِ اصلاح کران۔ گوٚو ٹھیٖک، یہِ دعویٰ چھُ ٹھیٖک، پرٛٮ۪تھ کٲنٛسہِ یژھِن اللہ تعالیٰ خدمت کرُن، چھُنہ ٹھیٖک؟ تہٕ ووٚن، یا رسول اللہ، چٲنِس یتھ اُمتس منٛز، یعنی دُنیاہس اندر چھِ تِم تہِ یتھ زمانس منٛز یا یِمن لوٗکن منٛز تِم، یِم ونان چھِ، أسۍ چھِ، ہم لیڈر ہیں، ہم سرپنچ ہیں، ہم مقدم ہیں، ہم مفتی ہیں، ہم جج ہیں، أسۍ چھِ کمیٹی، أسۍ چھِ اصلاح کران، أسۍ چھِ جج، یعنی گوٚو یی۔ مگر یا رسول اللہ، الا، یہِ چھُ یِتھَے پٲٹھۍ پَرُن، خبردار روٗزِو حظ یا رسول اللہ۔ یِمن نِش روٗزِو حظ ہُشار، یِم نام نہاد وَنان چھِ، أسۍ چھِ مُصلح قوم، خواہ پرنسپل دٔپِتھ دارالعلومن ہٕنٛدۍ، خواہ درویش دٔپِتھ، خواہ MLA دٔپِتھ، خواہ سرپنچ دٔپِتھ، خواہ کیٛاہ دٔپِتھ، یہ جھوٹ ہے، جھوٹ ہے۔ یہ قرآن کہتا ہے، میں نہیں کہتا ہوں۔ یا رسول اللہ صلی اللہ علیہ وسلم، خبردار ہو۔ یِمن وَن حظ لوٗکن خبردار، یِم یِنو جماعتھا سوٚمبراوان، گلین تُہنٛدٮ۪ن منٛز سوٚمبراونو، آنگنن منٛز سوٚمبراونو، اَسہِ سٔمِو سا یوٗرۍ، مُصلح ہسا چھُ آمُت ہُمہِ علاقہٕ پٮ۪ٹھٕ۔ آو مُصلح، مےٚ حظ چھُ سورُے کینٛہہ گرِ، مگر تُہنٛدِ موٗجوٗب آس بہٕ یور۔ سٮ۪ٹھاہ چھُم أنٛدرٕ گژھان تُہنٛز سڑکہٕ وٕچھِتھ، تُہنٛد یہِ وٕچھِتھ، تُہنٛد یہِ۔ یہ دھوکہ ہے۔ توے وَنان چھِ رسول پاکس خبردار، یِمن لوٗکن وَنان خبردار روزان، جنتہٕ مٔنٛزۍ مہٕ بٔنِو، خبردار رو۔ ادٕ کیٛاہ وَنان پتہٕ اللہ تعالیٰ؟ الا انہم ہم المفسدون۔ یہ فتنہ ہے، یہ فتنے والے ہیں، یہ فساد والے ہیں، یہ مصلح نہیں ہے۔ ٹھُکرو خداے۔ اگر بہٕ ٹھُکراوٕ ہا، چیلنج ہے۔ اگر رسول پاک ٹھُکراوِ، چیلنج ہے۔ یہِ چھُ خداے ٹھُکراوان۔ یِم ہسا چھُ اَپُز وَنان، ان کا دعویٰ جھوٹ ہے، جھوٹ ہے، جھوٹ ہے۔ کیٛازِ؟ أنٛدرٕ چھےٚ یِمن کثافت، رِجز۔ رِجز یۄس مٔکریار چھُ یِمن أنٛدرٕ، لالچہِ ہُنٛد، ہوسُک، ریٖہُک، وغٲر وغٲر چیٖزن ہُنٛد۔ یہِ چھِ یِم زیٚوِ وَنان، نہ کہِ دِلہٕ۔ دِل یِہِنٛدۍ چھِ، یعنی بیت الخلا۔ وۄنۍ یِمے مُصلح چھا وٕنکیٚس؟ تۄہہِ ما چھُو زانٛہہ، تۄہہِ ما چھُو رِشتہٕ یِمن سۭتۍ؟ پتہ چھِ تِم تہِ اصل تہِ چھِ موٗجوٗد، بہٕ وَنہٕ۔ مگر کثرت چھا ہُہٕنٛزٕے؟ مےٚ ہِوۍ نابکارن ہٕنٛز چھےٚ کثرت، مےٚ ہِوۍ نابکارن۔ اصلن ہٕنٛز چھےٚ کمی۔ الا انہم ہم المفسدون، یِم حظ چھِ فتنہٕ تُلان، پرٛٮ۪تھ گامس منٛز تُلان فتنہٕ، پرٛٮ۪تھ محلس منٛز تُلان فتنہٕ۔ اَسہِ گژھن ووٹ ژور یِنۍ، اَسہِ گژھِ درسگاہ اَتہِ کھولنہٕ یُن، اَسہِ گژھِ مسجد پیوٗنٛت بنُن، خواہ ٹیٖنس زٕ پٔٹۍ کۄنہٕ بناوو۔ أسۍ حظ چھِ اصلاح کرنہِ آمٕتۍ، مسجدن ہٕنٛز چھےٚ کمی، تُہۍ چھِو دوٗر گژھان ہور۔ وۄنۍ حظ کرو کٲم، أسۍ بناوو فی الحال ٹیٖنس دۄن پٹٮ۪ن ہٕنٛز۔ ہے، الا انہم، مےٚ حظ چھِ، ہے، اَسہِ کیٛاہ، ژےٚ کۄس چھےٚ ٹیٖنس زٕ پٔٹۍ لاگٕنۍ؟ ژےٚ مسجد چھےٚ؟ ییٚلہِ نہٕ اور چھِ دَب لگان، کوہ چھِ پھُٹان، تیٚلہِ پَرتا گرے۔ تَتھ چھِ کنسیشن چھِ شرحن تھٲومٕژ۔ ییٚلہِ ہاپت کھٮ۪نَے تہٕ روزٕ گرے، گرے پَرٕ، مگر ٹیٖنَس دۄن پَٹٮ۪ن منٛز بس۔ یہ دو اینٹ کی مسجد ما بناو۔ یِم نَے چھِنہٕ مُصلح، یِم چھِ دیٖنٕکۍ دُشمن، یِم حظ چھِ دیٖنَس درٛوت لٲگِتھ آمٕتۍ، درٛوت لٲگِتھ، درٛوت لٲگِتھ۔ اللہ اکبر۔ یا رسول اللہ۔ یا علی۔ ولکن لا تشعرون، مگر یِمن چھُنہٕ سُہ شعوٗر، یعنی they don't realize۔ تِمن چھُنہٕ ریئلائز گژھنُک طاقتٕے، تِمن چھُنہٕ پَیی أسۍ کیٛاہ چھِ کران۔ تِمن چھُ پَے سون ناو نیرِ، اَسہِ بَنہِ جماعت یَتھ گامَس منٛز، اَسہِ بَنہِ جماعت، سٲنۍ بَے، اَسہِ چھِ فنڈٕس واتان ہُتہِ، مگر سیوٚد سادٕ اِنسان، اَدٕ مسجد بَنٲوٕکھ تہٕ گۄناہ کوٚرکھٕ؟ تَتہِ تہِ نٮ۪مازٕے چھِ پَرٕنۍ، یہِ قرآنٕے اوس پَران، چھا یی وَنان؟ توے چھُ ریئلائز کَرُن خلقن تہِ۔ دیکھو قرآن کس طرح پردہ اٹھاتا ہے ہماری باتوں کا، ہمارے کردار کا، ہمارے لینے دینے کا، ہمارے اٹھنے بیٹھنے کا کس طرح پردہ فاش ہو رہا ہے، فاش ہو رہا ہے۔ یی ووٚن رسول پاکو، اللهم ارنا الحقائق كل شيء كما هي۔ اے پاک پروردگار، اسہِ ہاو اصل حقیقت کیٛاہ چھِ۔ یُس یہِ مصلح آو، اسہِ نہ تٔر نہٕ أہنٛز دلیل فکرِ۔ زبٲنی دعویٰ سۭتۍ گٔے أسۍ راغب، مگر خدایا، اسہِ ہاو اصل حقیقت۔ اصل مقصد کیٛاہ چھُ؟ اصل یہِ کیٛاہ چھُ یژھان، یہ کیا چاہتا ہے؟ خبردار۔ تہٕ حضرت موسیٰ علیہ السلام، یہِ چھُ وَنان بٲیِس یی، اَمے لحاظ کٔرۍ زِ۔ پَتہٕ چھُس وَنان بیٛاکھ، یہِ گوٚو اصلاح۔ دوٚیِم چھُس وَنان، یہِ گوٚو حُکُم۔ وۄنۍ چھُ بیٛاکھ حُکُم، منفی حُکُم۔ یہِ اوس پازِٹِو حُکُم، یعنی اصلاح کٔرۍ زِ۔ منفی حُکُم کیٛاہ چھُ؟ نگیٹِو حُکُم کیٛاہ چھُ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ ولا تتبع، ولا تتبع، پیروی کٔرۍ زِ نہٕ، پتہٕ پتہٕ پٔکۍ زِ نہٕ، زندہ باد کٔرۍ زِ نہٕ، اتھٕ روٚٹ کٔرۍ زِ نہٕ، معاونت کٔرۍ زِ نہٕ۔ کمن؟ ولا تتبع سبیل المفسدین، یِم فتنہٕ تہٕ فساد آسن۔ اگر تِم دپنے، اسہِ دِ حظ رۄپیہِ 10، یہِ کۄس کتھ چھِ رۄپیہِ 10؟ اسہِ دِ حظ سیرِ گٲڑۍ، اسہِ دِ حظ کینٛہہ۔ یِمن چھُ یِہوے فساد تُلنہٕ خٲطرٕ کانٛہہ چیٖز بناوُن مت۔ ولا تتبع سبیل المفسدین، سۄ وتھ رٔٹۍ زِ نہٕ اے ہارون، یۄس وتھ فتنہٕ فساد تُلن والٮ۪ن ہٕنٛز آسہِ، مگر آسہِ بدل رنگس اندر، بدل رنگس اندر یُس نہٕ عام انسانس سمجھ یِیہِ، سُہ سمجھاونہٕ خٲطرٕ ووٚن سٲنۍ حکیٖمن ہٕنٛدۍ حکیٖم، اے میانہِ خدایا، یہِ نہٕ مےٚ تہِ لگہِ دھوکہٕ، مےٚ دِ تتھ توے حقیٖقتُک سمجھ، تاکہِ مےٚ یِیہِ یِمن مصلح، نام نہاد مصلح ہُنٛد اصل اول وانگُن ترِ ہے مےٚ فکرِ، اصل حقیٖقت ترِ ہے مےٚ فکرِ۔ یہاں محتاجی دکھاتا ہے ہمارے رسول۔ سُہ چھُ ییٚتہِ پانہٕ محتاج دٔپِتھ اَتھ گُلۍ داران خدایَس، مےٚ تہِ گوٚژھ نہٕ دھوکہٕ لَگُن۔ ہماری کیا بات ہے، ہماری کیا سکت ہے کہ ہم دھوکے میں نہ آئے۔ اور اَتہِ، یہِ چھُ اَتٮ۪ن آرڈر کَران وۄنۍ حضرت موسیٰ ہارونَس۔ اَمہِ پَتہٕ وٕچھو دوٚیِم سُہ مجلِس منٛز أسۍ کوٚت چھُ گژھُن، چین جانا ہے۔ تہٕ أزیُک یُس یہِ خطبہٕ اوس، یہِ اوس عالمی لیولہِ پٮ۪ٹھ۔ عالمی لیولہِ پٮ۪ٹھ چھُ آسٲنی دۄہے، مگر یَتھ منٛز آیہِ سیاست دان، یَتھ منٛز آیہِ صدر تمام مُلکَن ہٕنٛدۍ، یَتھ منٛز آیہِ وزیر اعظم، یَتھ منٛز آیہِ لایرس، یَتھ منٛز آیہِ ججز، یَتھ منٛز آیہِ علماء، یَتھ منٛز آیہِ فقیہ، یَتھ منٛز آیہِ درویش وغیرہ ہُہ یہِ۔ تہٕ انشاءاللہ الرحمن ہر لحاظہٕ آسہِ تہٕ ہر دۄہ آسہِ میٲنۍ دعوت یِمن حضراتن ہلم دٲرِتھ، سنو، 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 پھر رزلٹ آپ کے ہاتھوں میں۔ ربنا تقبل۔